حٲضری بناو سانہِ نجاتُک ذٔریعہٕ۔ اے مولا، وٕنکٮ۪س چھُ ساعتِ حسن حدیثو مطابق جمعہ کِس موقعس پٮ۪ٹھ۔ پروردگارِ عالمیٖن، ٲسِن یِہوٚے وٕنکٮ۪سُک ساعتِ حسن، سانٮ۪ن سارنٕے گۄنہن کر اسہِ معٲفی عطا، سٲنۍ سٲری گۄناہ کر معاف، سٲنۍ سٲری گۄناہ بخش۔ اے مولا، خلوتن جلوتن منٛز صغیرہ کبیرہ لۄکٕٹۍ بٔڑۍ یِم تہِ گۄناہ، تِمن دِ معٲفی اسہِ، سٲری گۄناہ کر اسہِ معاف، سٲری گۄناہ کر اسہِ معاف، سٲری خطا کر درگُزر۔ یا اللہ، ییٚتہِ یور بناو سٲنۍ زندگی نیک صالح زندگی، اسہِ دِ نیک زندگی گُزارنُک توفیق۔ پروردگارا، بیمارن ہٕنٛز کثرت چھِ، تِمن ہٕنٛز چھِ آش تہٕ اُمید دعاہن ہٕنٛز۔ پروردگارِ عالمیٖن، از کر تمام بیمارن شفا۔ مےٚ چھُ مام جان بیمار، سُہ اوس بسترس منٛز ودان، دوٚپُن، از دُنیاہس چھِ خوشی۔ البتہ چھِ از پننٮ۪ن سارنٕے پننٮ۪ن دوستن احبابن خوشی۔ اوٚت چھُ کثیر تعدادس منٛز، مگر مےٚ چھُ خوٗنی رشتہٕ ژےٚ سۭتۍ، تہٕ مگر مےٚ چھَنہٕ سۄ حالتٕے کہِ بہٕ ہٮ۪کہٕ ژےٚ نِش یِتھ۔ تِم چھِ در بستر، شفایہِ کامل کٔرنس رب العالمین۔ محترم غلام رسول صٲب پھرسل مےٚ مام، سخ مام، اللہ تعالیٰ کٔرنس شفایہِ کاملہ عطا، شفایہِ عاجلہ کٔرنس رب العالمین۔ ربا کرُن جلدی صحت یاب، خدایا کرُن جلدی صحت یاب۔ بیٚیہِ چھِ باقٕے تہِ بیمار واریاہ، حتیٰ ہسپتالن منٛز چھِ پڑا، وطن پٮ۪ٹھ چھِ قٲد خانن منٛز کۭتیاہ چھِ بیمار، دُنیا ظٲہری ییٚتِچ یۄس زن بٮ۪مٲرۍ دٲری چھِ، یہِ چھُ لۄکُٹ مسلہٕ، لیکن قٲد خانن منٛز بیمار گژھُن، سۄ کۭژاہ خطرناک حالت چھِ آسان۔ بہرحال، اللہ تعالیٰ کٔرِن تمام تہِ مریض، تِمن کر حل مشکل، لۄکٹٮ۪ن بڑٮ۪ن بیمارن شفا۔ اے ربا، کرم فضل چون اسہِ پٮ۪ٹھ۔ میانیو عزیزو، غور کٔرِو، کۭتیاہ بیمار آسن در بستر وٕنکٮ۪س پیٚمٕتۍ بِچار، دپن، أسۍ تہِ پرہو جمعہ، أسۍ تہِ گژھو مسجد منٛز، أسۍ تہِ پرہو باجماعت نماز، مگر واے پیٚمٕتۍ بِچار، تُہۍ کۭتیاہ نماز ادا کرٕنۍ۔ پروردگارا، تمام بیمار کرُکھ جلدی صحت یاب۔ اے کریمہ، سٲنۍ سٲری گۄناہ کر معاف۔ پروردگارا، یہِ محفل، یہِ مجلس چھِ پراران رحمتِ بارانس، کیازِ خشک سٲلی ہٕنٛدۍ حالات چھِ، روٗد چھُ بنٛد۔ مولا، سٲنۍ گۄناہ کر معاف۔ آ خدایا، سٲنۍ گۄناہ کر معاف۔ پروردگارا، اسہِ مہٕ دِ سانٮ۪ن گۄناہن ہُنٛد سزا کینٛہہ۔ اے ربا، ژٕ چھُکھ کریم، أسۍ چھِ گۄناہگار، اتھ چھُنہٕ شک کانٛہہ، مگر أسۍ چھِ تیٚلہِ تہِ چٲنۍ مومن بندٕ، أسۍ چھِ چٲنِس نبی سٕنٛدۍ مانن وٲلۍ، دیٖن تہٕ قرآن تہٕ اسلام مانن وٲلۍ۔ خدایا، سانٮ۪ن گۄناہن معٲفی اسہِ عطا۔ اے خدایا، نزول رحمتِ باران، خدایا، رحمتُک روٗد تراو، زمین کرُن جلدی سیراب پننہِ رحمت کہِ روٗدٕ سۭتۍ۔ یا ارحم الراحمین، یا ارحم الراحمین، یا ارحم الراحمین، سٲنۍ دل بر پننہِ محبت سۭتۍ، پننِس نبی سٕنٛدِ محبت سۭتۍ بر سٲنۍ دل۔ اسہِ دِ نبی سٕنٛدٮ۪ن سنتن ہُنٛد محبت، شریعت رسولس کٮ۪ن دٲیرن اندر دِ زندگی گُزارنُک توفیق، بے حیائی نِش دِ نجات، بے راہ روی نِش دِ نجات۔ یِم سانہِ کورِ جوان دیٖنہٕ نِش دوٗریمٕتۍ، بے راہ روی ہٕنٛدۍ شکار گٔمٕتۍ، مختلف گۄناہن اندر مبتلا، مختلف بدکٲرین اندر مبتلا، منشیاتن اندر مبتلا، اے ربا، ژٕے کر تِمن رحم، دیٖنٕچ رغبت کر تِمن عطا، بُرٲیین نِش کرُکھ دوٗر، نیکین کرُکھ نزدیٖک، سانٮ۪ن اولادن اصلُک ہدایت، یتھ جماعتس پٮ۪ٹھ تہِ کر تہٕ رحم۔ خداوندِ قدوسا، امت مسلمہس کر مغفرت، یِم سٲنۍ حقدار گٔمٕتۍ تعلق دار، تِمن تہِ کر مغفرت، زندن کر ہدایت، بیمارن بخش شفا۔ أزِچ یہِ مجلس بناو سانہِ نجاتُک، ہدایتُک تہٕ کامیٲبی ہُنٛد ذٔریعہٕ۔ صلی اللہ علی سیدنا مولانا محمد وعلی آلہ وصحبہ اجمعین۔ معزز حاضرین، اللہ تبارک و تعالیٰ کُن چھُ شُکران کہِ بہٕ سپدیوس تۄہہِ برونٛہہ کُن از حٲضِر۔ تۄہہِ آسہِ یاد، پَرُس 15 ستمبر، 15 ستمبرٕے چھُ شاید از تہِ، تہٕ یِہوٚے دۄہ چھُ اوس میانہِ گرفتٲری ہُنٛد دۄہ تہِ، اللہ تعالیٰ سٕنٛدِ مرضی ہُنٛد۔ مگر از چھُ 15 ستمبر، اگر تَمہِ دۄہ غمُک اَسہِ دۄہ اوس، از چھُ الحمدللہ خوشی ہُنٛد دۄہ۔ نہ چھُ غم روزان تہٕ نہ چھِ، یہِ چھُ بدلان۔ اَسہِ گژھِ ہمیشہِ آسٕنۍ اَمہِ خٲطرٕ تیار، بلکہِ مومن بندٕ چھُ تٔمۍ سٕے وَنان، یُس ہر حالس منٛز خدایس رٲضی روزِ۔ ییٚلہِ أسۍ روزو خدایس رٲضی، تیٚلی چھُ خداے تہِ بندس رٲضی روزان۔ کتھ چھا سمجھ یِوان؟ رضامندی چھنہٕ اکے طرفہٕ آسان۔ اللہ تعالیٰ چھُ واضح فرماوان قرآن مجید امہِ سپارِ اندر کہِ أمِس مومن بندس یی خوشخبری دِنہٕ۔ کیٛاہ خوشخبری ٲس دِنہٕ؟ ارجعی الی ربک یا ایتھا النفس المطمئنہ۔ اطمینان چھُ اکھ سُہ چیٖز اکھ، یہِ حٲصِل گژھُن چھُنہٕ، یہِ چھُنہٕ رۄپیو سۭتۍ میلان۔ تھٲیِو یاد، اطمینان چھُنہٕ رۄپیو سۭتۍ میلان کینٛہہ۔ آسمانس تام تہِ اگر کٲنٛسہِ دولت آسہِ، اطمینان ہیٚکہِ نہٕ دُکان پٮ۪ٹھ خریٖد کٔرِتھ۔ یہِ چھا مُمکِن؟ ؤنِو سٲری۔ اگر وۄنۍ کٲنٛسہِ بے اطمینٲنی، بے چینی، بے سکوٗنی آسہِ، یہِ گژھِ ہے بازر، ہے بہٕ اَنہٕ ہا یہِ اطمینان مٔلۍ، مےٚ گوٚژھ اطمینان میلُن۔ کُنہِ ساتہٕ چھُ آسان اصل انسان، یہِ چھُ گژھان بے چینی ہُنٛد شکار۔ ہاں، أمِس چھُنہٕ دوا تہِ کٲمٕے کران۔ ؤنِو، یہِ ہیٚکیٛاہ مٔلۍ ہٮ۪تھ یہِ اطمینان؟ نہ، نہ، اطمینان، یہِ چھُ اکھ سُہ چیٖز اکھ، یُس سمجھُن تہِ واریاہ دُشوار چھُ۔ اَمِکۍ تعریٖف کٔرۍ حضوٗرو بڑٕ بہتریٖن الفاظن منٛز۔ کتہِ مصطفیٰ صلی اللہ علیہ وسلم؟ ہاں، اللہ اکبر، تِہُنٛد کلام اوس مختصر تہٕ جامع آسان۔ مختصر مطلب گوٚو ژھوٚٹ، مگر اتھ ژھوٚٹِس لفظس منٛز ٲسۍ آسان سمندرن ہٕنٛدۍ سمندر بٔرِتھ۔ أتھۍ چھِ ونان جامع کلام۔ کیٛاہ چھِ اتھ ونان؟ جامع کلام چھِ ونان أتھۍ۔ ژھوٚٹ، مگر تفصیٖل ییٚلہِ تتھ کڑو، تتھ چھِ سمندرن ہٕنٛدۍ سمندر نیران۔ حضوٗرو فرموو پانہٕ تہِ، خیر الکلام ما قل ودل۔ ہاں؟ بہتر کلام ہسا گوٚو سُے یُس ژھوٚٹ آسہِ مگر معنی خیز آسہِ۔ تہٕ حضوٗرو کیٛاہ فرموو اطمینانٕچ تعریٖف؟ فرمووُکھ، اطمینان گوٚو گاڈِ ہُنٛد آبس منٛز آسُن۔ ووٚن نہٕ ظٲہِر پوٗرٕ سمجھ سارنٕے کینٛہہ۔ اطمینانس ییٚلہِ حضوٗرو تعریٖف کٔرۍ، اطمینان کیٛاہ حض گوٚو؟ چھِنہ ونان مطمئن، اطمینان آسُن۔ یِمن ییٚلہِ ووٚنُکھ اطمینان کیٛاہ گوٚو؟ فرمووُکھ، اطمینان گوٚو گاڈ کتہِ آسٕنۍ؟ اللہ اکبر، سبحان اللہ۔ تُہۍ وٕچھِو کیٛاہ لفظ چھُ نبی پاکن ہُنٛد۔ فرمووُکھ، اطمینان گوٚو گاڈ کتہِ آسٕنۍ؟ أمِس ؤنِو، أمِس کیُتھ اطمینان چھُ اتھ آبس منٛز آسُن؟ ہاں؟ اگر یہِ گاڈ أسۍ بٔٹھِس کھالہون، خۄشکس پٮ۪ٹھ تھاوہون، یہِ چھا ژھٹ ژھٹ کران کِنہٕ نہٕ؟ یہِ چھا بے چین گژھان؟ یہِ چھا بے آرام گژھان؟ یُتھُے یہِ گاڈ کوٚت چھُ وسان؟ زِندٕ گاڈ آبس منٛز آسہِ، ؤنِو أمِس کوٗتاہ اطمینان چھُ؟ تۄہہِ آسہِ وٕچھمُت کَمہِ آیہِ چھِ آسان ژھالہٕ ماران، ہورٕ یورٕ، منٛزٕ ہیوٚر، منٛزٕ بۄن، منٛزٕ دٔچھُن، منٛزٕ کھووُر۔ سُہ ہٮ۪کو نہٕ أسۍ کیفیتٕے بیان کٔرِتھ، مگر حضوٗر دَپان، بس اطمینان تھٲیِو تُہۍ یِہوٚے یاد، أکِس مومنس اطمینان یا انسانس اطمینان میلُن، یِتھ پٲٹھۍ گاڈِ آبس منٛز اطمینان، أتھۍ چھِ ونان اطمینان۔ مگر یہِ کَمہِ سۭتۍ وۄنۍ میلہِ؟ اتھ دیُت اللہ تعالیٰ ہن اورے اَسہِ، دوٚپُن، الا بذکر اللہ تطمئن، اَمے منٛز درٛاو اطمینان، تطمئن القلوب، تا، طا، تطمئن القلوب۔ رب دپان، خبردار، دلن ہُنٛد اطمینان چھُ میلان رب یاد کرنہٕ سۭتۍ۔ سبحان اللہ، بہتریٖن نسخہٕ، امہِ کھۄتہٕ کیٛاہ نسخہٕ چھُ اَسہِ ضروٗرت؟ تُہۍ وٕچھزیو أتی أسۍ کتہِ چھِ ڈٔلمٕتۍ، أسۍ کتہِ چھِ ہٹان، أسۍ کیٛازِ ڈپریشنٕکۍ شکار، أسۍ کیٛازِ نیٚنٛدرِ دوا کھٮ۪وان؟ أسۍ کیٛازِ نیٚنٛدرِ دوا کھٮ۪وان؟ اَسہِ کیٛاہ وجہ نیٚنٛدرٕے نہٕ یِوان؟ وجہ کیٛاہ؟ اطمینانٕے نہٕ، سکوٗنٕے نہٕ۔ اللہ تعالیٰ ہن دیُت اورے اَسہِ نسخہٕ۔ دوٚپُن، ہے، ژٕ کیٛازِ چھُکھ اورٕ یورٕ گژھان؟ ژےٚ چھُے مےٚ نسخہٕ دیُتمُت۔ مگر افسوس چھُ یتھ کتھِ پٮ۪ٹھ، ژٕ چھُکھ نہٕ یہِ نسخہٕ اپناونٕے۔ نسخہٕ کیٛاہ دیُت مےٚ؟ الا بذکر اللہ۔ خبردار، وٕچھ، خبردار کوٚر مےٚ گۄڈٕنیتھ۔ الا ؤنِتھ ووٚن نے۔ الا، خبردار۔ بذکر اللہ، خدا یاد کرنہٕ سۭتۍ۔ خدا یاد کرُن چھُنہٕ وۄنۍ صرف اللہ اللہ پرُن، لا الہ الا اللہ۔ نماز تہِ آو وننہٕ، اقم الصلاۃ لذکری۔ حضرت موسیٰ کلیم اللہ صاحب وننہٕ، اقم الصلاۃ لذکری۔ نماز کر قٲیِم میانہِ ذِکرِ خٲطرٕ، یعنی میٲنۍ یاد کرنہٕ خٲطرٕ، یعنی نماز تہِ چھِ یادِ خدا۔ شاباش، شاباش، نماز تہِ چھِ۔ یِتھ پٲٹھۍ تہِ ژٕ کرِہن اللہ تعالیٰ یاد، نمازِ ہٕنٛدِ ذٔریعہٕ، تلاوت کہِ ذٔریعہٕ، اللہ اللہ پرنٕکۍ ذٔریعہٕ، یہِ سورُے اللہ تعالیٰ ہٲوان۔ تطمئن، ذِکرِ خدا سۭتۍ چھُ میلان دِلن اطمینان۔ اطمینان کیٛاہ تھوٚو یاد؟ آے شاباش۔ اطمینانس ما کرٕ بہٕ یِتھ پٲٹھۍ تعریٖفٕے؟ یہِ ما چھُ سُہ چیٖزا یُس بہٕ تۄہہِ ہاوہو ییٚتھس پرٛیکٹِکل؟ نبی کریٖمو فرموو، بس اطمینان تھٲیِو یاد، یِتھ پٲٹھۍ گاڑِ کتہِ چھُ آسان اطمینان، یِتھے پٲٹھۍ چھُ مومنس آسان اطمینان۔ یہِ اطمینان کتہِ گژھِ حٲصِل؟ اتھ ووٚن رب العالمینن، بذکر اللہ۔ یہِ اطمینان کمہِ سۭتۍ میلہِ مومنن؟ اکہِ لٹہِ ؤنِو محبت سان سٲری، کمہِ سۭتۍ؟ یِہوٚے مٔشرٲو اَسہِ۔ نمازٕے ییٚلہِ مٔشرٲو، بٔڑ ذِکِر چھِ نماز گۄڈٕنیتھ، اقم الصلاۃ لذکری۔ گۄڈٕنِچ نماز یاد چھِ ذِکرِ خدایِچ کیٛاہ؟ سۄ گٔے نماز۔ اَمہِ پتہٕ گوٚو فاذا فرغت فانصب، وۄنۍ ییٚلہِ نماز کٔرِو قٲیِم، بیٚیہِ کٔرِو وۄنۍ ذِکِر۔ واذکروا اللہ، نمازِ جمعہ منٛز وننہٕ آمُت کیٛاہ؟ واذا قضیت الصلاۃ فانتشروا فی الارض وابتغوا من فضل اللہ واذکروا اللہ۔ ہاں، واذکروا اللہ۔ اَمہِ پتہٕ آوٕے بیٚیہِ وننہٕ، ییٚلہِ نمازِ جمعہ مۄکلٲیکھ پٔرِتھ، اَمہِ پتہٕ چھُے ژےٚ کارٕبارس گژھُن، نیر ژٕ، وۄنۍ چھے نہٕ ژےٚ پابنٛدی۔ وۄنۍ ووٚنُے نہٕ اسلامن ژٕ بیٚہہ مسجد منٛزٕے وۄنۍ شام تام، نہ۔ وابتغوا من فضل اللہ، نیٖرِو وۄنۍ، ژھٲنٛڈِو فضل اللہ، یعنی رزق، پننٮ۪ن پننٮ۪ن روزگار۔ مگر واذکروا اللہ ذکرا۔ ذاکرا، امہِ پتہٕ تہِ مٔشرٲوزیون نہٕ رب العالمین کینٛہہ۔ کثیر، زیادٕ زیادٕ یاد کٔرزیون ذاتِ پاکِ حضرت۔ علمدارن کٔرٕس کٲشِر پٲٹھۍ تشریح۔ دوٚپُن، ہے، دِل چھُے گاڈ۔ أمِس چھِ وَنان ترجمان القرآن۔ حضرت شیخ نور الدین نورانی علمدارِ کشمیرس کیٛاہ چھِ وَنان؟ ترجمان القرآن۔ أمۍ چھُ قرآنٕچ تشریح کٔرمٕژ۔ کیٛاہ دوٚپُن؟ ہے، دِل چھُے گاڈ، ہۄکھِ مو تھاوُن ذِکرِ ہُنٛد پوٗنٛدِ سُہ لَسیو تَوَے۔ وٕچھِو، واللہ چھُ علمدارن کیٛاہ نُسخہٕ دیُت۔ أمۍ کٔر قرآنس کٲشِر ترجمٲنی، کٔرٕن نا؟ أمۍ ووٚن اردو پٲٹھۍ، قرآنن اللہ تعالیٰ ہن ووٚن پننہِ عربی زبٲنۍ منٛز کیٛاہ ووٚنُن؟ ألا بذکر اللہ۔ کٲشِر علمدارن سُہ ترجمان قرآن سمجھے أسۍ وۄنۍ کٲشِر، سٲری ما ہیٚکن عربی قرآن ما سارنٕے پتہٕے؟ أڑۍ چھِ اردو، تِم چھِنہٕ اردو تہِ زاننٕے، مگر اللہ تعالیٰ ہن سوٗز اَسہِ کٲشُر ترجمان۔ دوٚپُن قرآن پرن والہِ، دِل چھُے گاڈ۔ أمِس کتہِ چھُ اطمینان؟ یُس نہ مےٚ حدیث کوٚر حضوٗرن بیان، أمِس کتہِ چھُ اطمینان؟ آبس منٛز۔ یُتھُے یہِ بٔٹھِس کھوٚت، خۄشکہِ پٮ۪ٹھ کھوٚت، ژھٹ ژھٹ، یۄس اَسہِ تہِ یِوان ژھٹ ژھٹ چھِ، بے آرٲمی، بے چینی چھِ۔ وۄنۍ کیٛاہ چھُ اَمیُک وجہ؟ أسۍ چھِ ذِکرِ خۄدا نِش دوٗریمٕتۍ۔ سٲنۍ دِل چھِ اَمے ژھٹ ژھٹ آسان کران، یِمن چھُنہٕ چینٕے، یِمن چھُنہٕ اطمینانٕے۔ کۭتیٛاہ دوا کھیٚیِو، کچھ نہیں اطمینان ملے گا۔ اَمیُک اطمینانُک نُسخہٕ ییٚلہِ خۄدایَن دیُت، ییٚلہِ سُہ نُسخہٕ ترٛٲیِو، پتہٕ کٔمِس چھُ دُنیہکِس طبیب سُنٛد یہِ جُرت، سُہ ہیٚکہِ سٲنِس دِلس اطمینان دِتھ؟ یہ ہو ہی نہیں سکے گا۔ اوے دوٚپُم، دولت چھِنہٕ سکوٗن دِوان انسانس۔ نہ، نہ، کچھ نہیں۔ عارضی ہیٚکی ژےٚ دوا وقتی طور کُنہِ قٕسمُک علاج کٔرِتھ، مگر اصلی دٲیمی اگر ژٕ اطمینان چھُکھ ژھانڈان، ذِکرِ ذاتِ پاکِ حضرت۔ دِل چھُے گاڈ، ہۄکھِ مو تھاوُن ذِکرِ ہُنٛد پوٗنٛدِ سُہ لَسیو تَوَے۔ ڈاکٹر اقبالن تہِ کٔر ترجمٲنی، کیٛاہ ووٚننَے؟ دوٚپنَے، نہ دنیا سے، یہِ چھِ اَمچی ترجمٲنی، نہ دنیا سے، نہ دولت سے، نہ گھر آباد کرنے سے تسلی دل کو ہوتی ہے خدا کو یاد کرنے سے۔ بہٕ ییٚلہِ اوٚت گوس کُنہِ جیلس منٛز، اَتہِ وٕچھ مےٚ حالات مختلف۔ أڑۍ کھٮ۪وان نِندرٕ دوا، أڑۍ منشیاتٕکۍ عٲدی، أڑۍ کَمیُک تام، اَڑٮ۪ن پریشٲنی گٔمٕژ، اَڑٮ۪ن گَریُک پھیران، اَڑٮ۪ن اولادن ہُنٛد پھیران، اَڑٮ۪ن کَمیُک تام۔ مےٚ گوٚو پریکٹیکل یہِ کہِ مےٚ دوٚپ، اَتھ چھُ ووٚنمُتُے حضرت یوٗسف علیہ السلامن، یہِ ہسا چھِ زِندَن ہٕنٛز قبر۔ جیل چھِ، یعنی أسۍ چھِ ہٮ۪کان أنٛدرٕ کَنۍ بِہِتھ، پھیٖرِتھ تھوٗرِتھ تہِ، مگر یہِ چھِ زِندَن ہٕنٛز قبر۔ اَوَے اَسہِ چھُنہٕ کانٛہہ رٲبطے، نہ عیالَس سۭتۍ، نہ گَرَس سۭتۍ، نہ بَچَن سۭتۍ، نہ کٲنٛسہِ سۭتۍ۔ گٔے نا زِندٕ قبر سورُے؟ اَتہِ کیٛاہ حالت آسہِ؟ 20 فُٹ دیوار چھِ، یہِ کَرِ کیٛاہ اِنسان؟ گٔے نا بے آرٲمی وۄنۍ، گٔے نا بے چینی، گٔے نا وۄنۍ پریشٲنی، گٔے اِنسان پریشان۔ یِمَن ما چھُ علاجٕے، کَرن کیٛاہ؟ ژھانڈان چھِ أڑۍ بِچارٕ نِندرٕ دوا، أڑۍ کیٛاہ تام، أڑۍ کیٛاہ تام، أڑۍ کیٛاہ تام۔ اللہ تعالیٰ ہَن کوٚر کرم تہٕ بہٕ لوٚگُس قرآن کِس تلاوتس کُن۔ یہِ چھُ تحدیثِ نعمت کے طور پر میں عرض کر رہا ہوں۔ تحدیثِ نعمت گوٚو نعمتُک اظہار کرُن۔ یُس اللہ تعالیٰ ہن نعمت دِژ، چھُنہ، اَتھ چھُنہ وَنُن خۄدایَس، شُکران چھُنہ کرُن۔ وَأَمَّا بِنِعْمَتِ رَبِّكَ۔ اللہ تعالیٰ دَپان، پننہِ اَمہِ نعمتُک کٔرِو چرچہٕ۔ یۄس تۄہہِ رۄب دیٖوٕ نعمت، اَمیُک کٔرِو چرچہٕ، یہِ ہسا دِژ مےٚ خۄدایَن۔ أتھۍ چھِ وَنان تحدیثِ نعمت، نعمتُک ذِکر کرُن۔ تہٕ بہٕ لوٚگُس قرآنس کُن، بہٕ چھُس تلاوت کران، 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 بہٕ چھُس دۄہس پانٛژھ پانٛژھ شےٚ شےٚ پارٕ تلاوت کران، لگ بگ 2 رٮ۪تن۔ بہٕ روٗدُس مطمئن، مےٚ چھُنہٕ بے آرٲمی، نہ چھُ ہُہ، نہ چھُ کِہیٖنۍ۔ مےٚ دوٚپ، مےٚ کیٛاہ عیالس کرُن؟ مےٚ دیُت خۄدایَن ہٲوِتھ، دوٚپُن، ہیو، یُتھ نہٕ ژےٚ آسی یہِ خیال، عیال چھُ چون، بچہِ چھِ چٲنۍ، وٕچھ وۄنۍ، کٲنٛسہِ چھُنہٕ کنٹرول عیالس پٮ۪ٹھ، تِم پانس ژٕ پانس۔ ہاں؟ بہٕ ووتُس یتھ نتیٖجس، بہٕ چھُس باقین تِمن نصیحت کران، بہٕ چھُس دپان، تُہۍ زٲنِو، زن تہِ چھُیی نہٕ اَسہِ پٔتۍ کِنۍ کٕہٕنۍ۔ چھُ، مگر زن تہِ چھُیی نہٕ کانٛہہ۔ یتھ چھُنہ اطمینان دیُن۔ ییٚلہِ وۄنۍ قرآن لگ بگ 2 رٮ۪تھ گٔے، بہٕ چھُس پانٛژھ پانٛژھ شےٚ شےٚ پارٕ دۄہس تلاوت کران، أتھۍ سۭتۍ جُڑِتھ، الحمدللہ، الحمدللہ، الحمدللہ۔ بہٕ چھُس مطمئن، مگر مےٚ آو 2 رٮ۪تۍ بعد خیال، مےٚ دوٚپ، یوٗت چھُس بہٕ قرآن مجید پران، چھُنہ صلاح بہٕ کرٕ ہا قرآن مجید زبٲنی، کرٕ بہٕ کوٗشِش، بہٕ وٕچھِ ہا کۭژاہن گژھِ مےٚ زبٲنی یاد۔ مےٚ میلیو اصل موقعہٕ وٕنکیٚس ییٚتٮ۪س۔ ہاں؟ تہٕ بہٕ کیٛاہ، یہِ چھُ قرآن پاک، کلامِ خدا۔ حضرت علی رضی اللہ عنہ فرماوان، دپان، ہے، مےٚ ہسا اوس شوق گژھان، خدا گوٚژھ مےٚ سۭتۍ کرُن کتھٕ۔ بہٕ اوسُس کران قرآن پاکٕچ تلاوت۔ خدا گوٚژھ مےٚ سۭتۍ، ییٚلہِ مےٚ شوق اوس گژھان، خداے گوٚژھ کرُن کتھٕ مےٚ سۭتۍ، بہٕ اوسُس لاگان کیٛاہ پرُن؟ کیٛازِ یہِ ہسا چھُ کلامِ خدا، کٕمن بندن سۭتۍ۔ تہٕ بہٕ اوسُس قرآن پاک پران، مےٚ اوس باسان سیوٚد خداے چھُ کران مےٚ سۭتۍ کتھ۔ یہِ حضرت علی فرماوان۔ حضرت علی دپان، بہٕ اوسُس قرآن پران، مےٚ اوس باسان حضرت رۄب چھُ مےٚ سۭتۍ کران۔ ییٚلہِ پتہٕ مےٚ شوق اوس گژھان، وۄنۍ کرٕ کرٕ ہا بٕے کتھٕ خۄدایس سۭتۍ۔ حضرت علی فرماوان، بہٕ اوسُس لاگان نماز۔ گوٚو قرآن چھُ خۄداے سُنٛد کتھٕ کٔمِس سۭتۍ؟ بندس سۭتۍ۔ نماز چھِ بندٕ سٕنٛز کتھٕ کٔمِس سۭتۍ؟ آہا، یہِ کوتاہ قریبی رشتہٕ چھُ۔ نا، اللہ اکبر۔ بہرحال، مےٚ کوٚر أتھی ارادٕ، 2 رٮ۪تھ گوٚژھ نہٕ پتہٕ، 9، یعنی یہِ ستمبرس منٛز، ستمبر، اکتوبر تہٕ نومبر 5 تاریخ چھُ مےٚ شاید تھوٚمُت یہِ لیکھِتھ۔ مےٚ بنوو ارادٕ، مےٚ دوٚپ، چھُنہ صلاح بہٕ وٕچھٕ، مےٚ کۭژاہ ہن گژھِ قرآن یاد، تہٕ مےٚ لوگ أتھۍ پٮ۪ٹھ بسم اللہ کرُن، تہٕ اللہ تعالیٰ سُنٛد کرم، مےٚ ووٚن نا، مےٚ چھُنہٕ تۄہہِ ہاوُن، مطلب، تحدیث نعمت، اور تاکہ تۄہہِ تہِ بڑِ شوق قرآن پاکُک، مےٚ چھُ تیُتُے غرض، ذکرِ خدایُک شوق بڑِ، تہٕ یِہوٚے چھُ بوٚڑ علاج تُہنٛدٮ۪ن سارنٕے دادٮ۪ن۔ ہاں، اللہ تعالیٰ فرمان، "وشفاء لما فی الصدور"، یہِ چھُ دِلن ہُنٛد تہِ، دِل کٮ۪ن دادٮ۪ن تہِ چھُ یِہوٚے علاج۔ اور "وننزل من القرآن ما هو شفاء ورحمة للمؤمنین ولا یزید الظالمین الا"۔ اللہ تعالیٰ فرمان، تمام جسمٲنی روحٲنی دادٮ۪ن چھُ شفا کیٛاہ؟ قرآن مجید۔ اتھ سۭتۍ جُڑِو۔ یہِ مہٕ تھٲیِو، یہِ ہسا یہِ دوٗرٮ۪ر مہٕ تھٲیِو قرآن پاک نِش قطعاً تہِ کِہیٖنۍ۔ یِہوٚے چھُ سورُے۔ قرآن پاکٕے چھُ اَسہِ سورُے کینٛہہ۔ اَتی چھُ خۄدا تہِ میلان، اَتی چھُ محمد رسول اللہ تہِ میلان۔ أتھۍ کِتابہِ منٛز چھُ تعارُفِ خۄدا تہِ تہٕ تعارُفِ محمد۔ اَتی چھُ سورُے۔ اَتی چھُ تعظیمِ مصطفیٰ تہِ، حُکمِ مصطفیٰ تہِ، کمالِ مصطفیٰ تہِ، توحیدِ ذاتِ پاکِ حضرتِ۔ اَتی چھُ توحیدُک تہِ بیان، اَتی چھُ رسالتُک تہِ بیان، اَتی چھُ اسلامُک تہِ بیان، اَتی چھُ صحابن ہُنٛد تہِ بیان، اَتی چھُ تابعیٖنن ہُنٛد تہِ بیان، اَتی چھُ علماہن ہُنٛد تہِ بیان، اَتی چھُ اولیاہن ہُنٛد تہِ بیان۔ سورُے قرآن، یہِ چھُ مرکز، یہِ چھُ سینٹر۔ تہٕ بہرحال مےٚ کوٚر بسم اللہ، مےٚ دوٚپ، یہِ چھُ اکھ بہتریٖن ذٔریعہٕ مےٚ، یُس یہِ جیلُک وقت چھُ، کوتاہ آسہِ قٕسمتس، بہٕ گُزارٕ یہِ، مگر بہٕ گُزارٕ یہِ قرآن پاک یاد کران کران، بہٕ کیٛازِ ژھٕنہٕ وقت ضایع کٔرِتھ؟ وۄنۍ یہِ اچھا موقع مِلا تنہٲیی منٛز، نہ یُنُے نہ گژھنُے، پریشٲنی ہُنٛد یہِ ہسا یہِ عالم۔ تہٕ بہرحال مےٚ کوٚر توکل، مےٚ کوٚر شروع۔ اللہ کا شکر ہے، شکر ہے، شکر ہے، میرے رب نے مجھے ان لگ بھگ 12 مہینے میں، لگ بھگ 2-2.5 مہینے پہلے نکل گئے تھے، پھر میں نے ارادہ بنایا تو 18 پارے میں نے اللہ کا شکر زبانی یاد کر لیے ہیں۔ وۄنۍ اوس مسلہٕ یہِ قرآن یاد، بہٕ اوسُس پانے کران اکھ اکھ پیج ڈیلی یاد، تہٕ پانے اوسُس پتہٕ بہٕ بوزناوان تہِ، مےٚ کُس بوزناوِ ہے؟ پانے اوسُس بہٕ بوزناوان تہِ نمازن منٛز دۄہراوان، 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 مگر اللہ تعالیٰ ہن کٔر عنایت اتہِ، اتہِ اوس اسہِ بیٚیِس بارکہِ منٛز ییٚتہِ شاید یوٗ پی ہُنٛد حافظ رضوان، أمِس اوس ناو حافظ رضوان، تہٕ مےٚ گوٚو أمِس سۭتۍ تھوڑا تعارُف وارُف۔ مےٚ دوٚپُس، جناب، مےٚ کوٚر یِتھ پٲٹھۍ، دوٚپُن، اچھی بات ہے۔ مےٚ دوٚپُس، مےٚ اوس شوق ژٕ بوزناوکھ مےٚ یِم 18وَے پارٕ، کیٛازِ یہِ چھُ پانے کوٚر مےٚ یاد، پانے بوزنوو مےٚ پانسٕے سۭتۍ، اَتھ گوٚژھ، یہِ گوٚژھ یُن کٲنٛسہِ بوزناونہِ۔ اور اللہ کا شکر، وہ 18ویں پارے تقریباً صرف ایک ربوع ابھی اس کا باقی ہے، 18 پارے میں نے اس سے سنا بھی دیے، الحمدللہ رب العالمین۔ یہ میں نے اللہ کا شکر کرنے کے لیے تو آپ کے سامنے عرض کیا، اور میرا یقین ہے تُہۍ تہِ کٔرِو وۄنۍ اَتھ منٛز مےٚ سپورٹ، کیٛازِ ییٚتہِ چھُس بہٕ پَتہٕ زیادٕ آوریرَس کُن گژھان۔ وٕنہِ چھِ مےٚ تقریباً 18 پار، بلکہِ 19، بلکہِ ییٚلہِ بہٕ یِم سوٗرٕ یاد تِم رَلٲیِتھ چھِ، اللہ تعالیٰ سُنٛد فضل، وٕنکیٚس 20 پارٕ حافظ قرآن مےٚ الحمدللہ، خٲلی بچے 10 پارٕ مےٚ۔ مےٚ چھُ یقیٖن تُہۍ دِیِو سپورٹ مےٚ، یِم 10 پارٕ تہِ کَرٕ بہٕ زبٲنی یاد۔ مےٚ چھُ شوق مکمل حافظ قرآن بننُک انشاءاللہ الرحمن۔ اور بہٕ وَنہٕ تۄہہِ یہِ جذبہٕ تہِ کیٛازِ گوٚو مےٚ اَمہِ سۭتۍ پٲدٕ، اللہ تعالیٰ ہن ترٛوو مےٚ الہام۔ مےٚ اوس اکھ کانفرنس اکھ یپٲرۍ راجوری، ڈوڈا سایڈس۔ تَمہِ دۄہ اوس اَتہِ درٛامُت اکھ شخص، سُہ اوس دَپان قرآن منٛز کٔڑِو یِم پارٕ نٮ۪بر، ہُم پارٕ نٮ۪بر وغیرہ وغیرہ۔ سُہ اوس قرآنس خلاف چلٲو تٔمۍ سٲزش۔ اور مےٚ کٔر قرآن أتھۍ کانفرنسہِ منٛز تِمن دۄہن ٲسۍ اَتھ مُتعلق گفتگو کران۔ مےٚ کوٚر تَتھس عہد، باقیو تہِ کرنٲیِم عہد۔ مےٚ دوٚپُس، أسۍ ہٮ۪کو نہٕ کِہیٖنۍ کٔرِتھ، أسۍ چھِ مغلوٗب، البتہ أسۍ ہٮ۪کو یہِ ہن ضروٗر کٔرِتھ، اکھ اکھ بچہٕ بناوہون أسۍ گرِ حافظ قرآن، أسۍ دِمو پریکٹیکلی جواب، تُہۍ کٔرِو کوٗشِش مٹاونٕچ، لیکن یہ قرآن ہمارے سینوں سے مٹنے والا۔ مےٚ اوس یہِ تَتہِ بنوومُت اِرادٕ، اکھ بچہٕ بناوَن بہٕ انشاءاللہ حافظ قرآن۔ پتہٕ ییٚلہِ بہٕ اوٚت گوس، مےٚ دوٚپ، بہٕ وٕچھس وۄنۍ تٔمِس قٕسمتس آسہِ ہا نہ آسہِ ہا، یہِ چھُ پنُن پنُن نصیٖب۔ بلکہِ مےٚ اللہ تعالیٰ ہن یہِ موقعے دیُت، وَلہٕ سا ژےٚ چھُتھ وٲڑ دیُتمُت، فی الحال کر ژٕ پانے یہِ یاد۔ اللہ تعالیٰ ہن دیُت کرم، بہٕ کرٕ انشاءاللہ، مےٚ چھُ پوٗرٕ یقیٖن تُہنٛدیو دُعاو کرٕ بہٕ یہِ مکمل قرآن پاک حفظ انشاءاللہ الرحمن، کیونکہ یہِ چھِ بڑٕ شان فضیلت واجیٚنۍ کٲم۔ تہٕ یِم اصل کتھِ کُن بس بہٕ کرٕ اختتام، مےٚ چھُنہٕ وقت دیُن زیادٕ کینٛہہ۔ اطمینانس پٮ۪ٹھ اوسُس بہٕ یہِ عرض کران، اللہ تعالیٰ فرماوان، یہِ اطمینان کمہِ سۭتۍ میلہِ وۄنۍ؟ مےٚ پیٚیہِ نہٕ پتہٕ نِندرِ دوا کھٮ۪نٕچ ضروٗرت۔ بِلکُل، بہٕ اوسُس بڑٕ اطمینان سان شۄنٛگان تہِ، وۄتھان تہِ، ہر کُنہِ، مگر یُسُے مےٚ ٹایم بچان اوس، بہٕ اوسُس فوراً قرآن مجیدس کُن لگان۔ میٲنۍ گُزٲرِش چھِ تۄہہِ تہِ، پنٕنۍ اطمینان اگر تُہۍ یژھان چھِو پننٮ۪ن دِلن، کٔمِس سۭتۍ روٗزِو وابستہٕ؟ خدا تہٕ رسول خدایس سۭتۍ جوڑِو مضبوٗط رشتہٕ، یِہوٚے چھِ بٔڑ کامیٲبی۔ اور صحبت کٔرِو لُکن، رٕتٮ۪ن تِمن لُکن ہٕنٛز کٔرِو صحبت اختیار، تیٚلی ہٮ۪کو أسۍ پنُن پان بچٲیِتھ تہِ۔ اللہ تعالیٰ چھُ واضح فرماوان، "فلا تقعد بعد الذكرى مع القوم الظالمين"۔ اگر ژےٚ کُنہِ ساتہٕ شیطان ورگلایی، اے انسان، "واما ينسينك الشيطان فلا تقعد بعد الذكرى مع القوم الظالمين"۔ اے انسان، اگر ژٕ کُنہِ ساتہٕ شیطانن ورگلووُکھ، غفلتس کُن نیوٗنکھ، غافلن سۭتۍ بیوٗٹھُکھ، غلط نفرن سۭتۍ بیوٗٹھُکھ، غلط انسانن سۭتۍ بیوٗٹھُکھ، "واما ينسينك الشيطان"، یُتھُے ژےٚ یہِ مٔشرایی، یہِ ترٛایی غفلتس منٛز یہِ شیطان، "فلا تقعد بعد الذكرى"، فوراً یُتھُے ژےٚ پتہٕ یاد پیٚیی، ہا نا نا، یِم چھِ غلط لوٗکھ، مےٚ پزِ نہٕ یِمن سۭتۍ بِہُن۔ اللہ تعالیٰ فرمان چھِ، "فلا تقعد بعد الذكرى مع القوم الظالمين"، یِمن ظٲلمن سۭتۍ مہ بیٚہہ۔ اتٮ۪تھ چھُ ظٲلم مراد تِمے، یِمن شیطانن یِم ورگلٲے، منشیاتٕکۍ عٲدی بنٲیِن، بدکٲری ہٕنٛدۍ عٲدی بنٲیِن، بے راہ روی ہٕنٛدۍ عٲدی بنٲیِن، رُشوت خوری ہٕنٛدۍ عٲدی بنٲیِن، سوٗد خوری ہٕنٛدۍ عٲدی بنٲیِن، حرام کھٮ۪نٕکۍ عٲدی بنٲیِن، بے نمٲزۍ بنٲیِن، بد کردار بنٲیِن، بد چشم، بد نظر، بد اخلاق بنٲیِن، بد کردار بنٲیِن۔ شیطانن ژٲپۍ یِم، کیازِ شیطان کِس اتھس منٛز چھِ انسان سٕنٛدٮ۪ن گۄناہن ہٕنٛز رز، ییٚلہِ یہِ کنٹرولس منٛز یِوان، یہِ جدھر چاہتا اس کو لے جاتا ہے۔ نمازن منٛز سستی، دنیاوی کامٮ۪ن منٛز نہٕ سستی، نہ دیٖن کٮ۪ن کامٮ۪ن منٛز سستی، مگر دنیاوی کامٮ۪ن منٛز نہٕ سستی کران، ترجیح دِوان دنیاوی کامٮ۪ن أسۍ ہر معاملس منٛز، مگر دیٖن سمجھمُت یِہوٚے فارملٹی ہِش۔ مگر اللہ تعالیٰ فرماوان، اے انسان، یُتھُے ژےٚ یاد پیٚیی بہٕ ورگلووُس کٔمۍ؟ ہاں، یُتھُے ژےٚ، "فلا تقعد بعد الذكرى"، یُتھُے وۄنۍ یاد پیٚیی، "فلا تقعد"، مہ بیٚہہ وۄنۍ، "مع القوم الظالمين"، یِمن ظٲلمن سۭتۍ مہ بیٚہہ کینٛہہ، کیازِ یہِ چھے بُرٕ صحبت۔ یُتھُے ژٕ بُرٕ لُکن سۭتۍ بیٚہکھ، یِم کرنی ژےٚ اثرات، یِم کرنی ژےٚ روحٲنی جسمٲنی تباہ۔ فوراً گژھ امہِ نِش الگ، امہِ بُرٕ صحبت نِش، کیازِ صحبت صالح ترا صالح کنند، صحبت طالح ترا طالح کنند۔ بُرن ہٕنٛز صحبت بنایی بُرے، رٕتٮ۪ن ہٕنٛز صحبت بنایی۔ بہٕ دِمہٕ جلدی، مےٚ چھُنہٕ وقت وٕنکیٚس تُہُنٛد کینٛہہ، مختلف۔ بہرحال، یک زمانے صحبت با، رٕتٮ۪ن لُکن سۭتۍ اگر أکِس لمحس بِہکھ، رٕتٮ۪ن لُکن سۭتۍ، صالحیٖنن سۭتۍ أکِس لمحس، 100 سال طاعت بے ریا، بہتر از 100 سال طاعت۔ 100 ؤریس یۄس بے ریا عبادت کرکھ، یوٗتاہ تتھ میلی ثواب، تیوٗتاہ میلی نیک لُکن ہٕنٛدِس صحبتس منٛز أکِس لمحس بیٚہنس ثواب۔ یہِ کۭژاہ اہم چیٖز چھِ۔ صحبتس چھِ مُختٔلِف شخص وۄنۍ۔ صحبت گٔے کُنہِ مجلس منٛز کٲنٛسہِ سۭتۍ وۄتھُن بِہُن، اتھ چھِ ونان صحبت اختیار کرٕنۍ۔ اتھ چھِ لیکھمٕتۍ علماء کرامو واریاہ شخص، مطلب صوٗرتہٕ۔ نمبر 1 گٔے جسمٲنی صحبت کٲنٛسہِ سۭتۍ تھاوٕنۍ، وۄتھُن بِہُن، جسم تھاوُن کٲنٛسہِ سۭتۍ وابستہٕ، کٲنٛسہِ ہٕنٛدِ مجلس منٛز یُن، یہِ گٔے جسمٲنی صحبت۔ بیٚیِس چھِ ونان صحبت روحٲنی۔ کیٛاہ؟ شاباش۔ روحٲنی طور کٲنٛسہِ سۭتۍ، بٲطنی طور انسان آسہِ دوٗرے، مگر روحٲنی طور آسہِ کٲنٛسہِ سۭتۍ جُڑِتھ، یہِ ٲسۍتن دوٗرے۔ یہِ تہِ چھِ یِوان ماننہٕ صحبت، مگر صحبت جسمٲنی نہٕ امہِ ساتہٕ کینٛہہ۔ صحبت، تُہۍ چھِو حظ مےٚ کُن سٲری؟ گۄڈٕنِچ، أسۍ چھِ وٕنکیٚس سٲری أکسٕے صحبتس منٛز۔ أسۍ کتھ صحبتس منٛز؟ صحبت جسمٲنی۔ شاباش۔ ییٚلہِ أسۍ وۄنۍ دوٗر دوٗر گژھو پانہٕ ؤنۍ، اَسہِ چھُ روحٲنی تعلق بیٚیہِ تہِ روزان پانہٕ ؤنۍ۔ اتھ کیٛاہ چھِ ونان؟ آ، مگر یہِ پزِ تھاوٕنۍ کیٛاہ، کٕمن سۭتۍ اَسہِ؟ نیک لُکن سۭتۍ۔ بیٛاکھ گٔے صحبت ایٖمٲنی۔ ایٖمٲنی رِشتہٕ چھِ اَسہِ۔ أڑۍ لُکھ چھِ آسان، تِم چھِ بے ایٖمان تہِ آسان، مگر تِمن چھُ آسان بیٚیہِ کٲنٛسہِ سۭتۍ دوٗرِ تہِ تعلقات۔ تِمن آسہِ صحبت جسمٲنی تہِ، صحبت روحٲنی تہِ آسہِ تِمن، روح گوٚو بٲطنی طور، مگر صحبت ایٖمٲنی آسہِ نہٕ تِمن۔ یہِ چھُ اہم چیٖز۔ اَمِکۍ فٲیدٕ کیٛاہ چھِ وۄنۍ میلان؟ بس أکِس لفظس منٛز کَرٕ بہٕ عرض۔ ییٚلہِ أسۍ رٕتٮ۪ن لُکن سۭتۍ صحبت تھاوو، فوٲیِد کیٛاہ چھِ میلان؟ تُہۍ کٔرۍزیو غور، حضرت نوح علیہ السلامس اوس پنُن نیٚچوٗ۔ اوسا؟ کٔمِس؟ اوسا نوح نیٚچوٗ؟ مگر یہِ گوٚو مُنکِر۔ أمۍ تھٲو بُرن سۭتۍ صحبت۔ اتھ چھِ علماء لیکھان، یہِ کیٛازِ گوٚو، بِگڑیو کیٛازِ؟ یہِ روٗد وابستہٕ کٕمن سۭتۍ؟ اور بُرن سۭتۍ پنٕنۍ صحبت اختیار کرنہٕ موٗجوٗب گوٚو یہِ عظیٖم رحمتہٕ نِش نااُمید۔ سۄ گٔے یہِ کہِ یہِ اوس أکِس پیغمبر سُنٛد فرزند، اور یہِ صحبت گٔے أمِس یِژھ اثر انگیز، یہِ گوٚو پننِس مٲلِس تہِ مُخٲلِف۔ یہِ چھَنہٕ لۄکٕٹ کتھ کینٛہہ، یہِ چھُ اکھ پیغام تہِ تۄہہِ۔ تُہنٛدۍ بچہِ کتہِ چھِ وۄتھان، کتہِ چھِ بیٚہوان، اتھ کوتاہ خیال چھُ اَسہِ وۄنۍ تھاوُن؟ ہاں؟ کوتاہ خیال چھُ وۄنۍ تھاوُن؟ نوح نبوتُک شہنشاہ، ہاں، نبوتُک تاج ییٚمِس آسہِ، أمۍ سُنٛدُے نیٚچوٗ، ییٚلہِ طوٗفانِ نوح وۄنۍ آو، چوٗنٛکہِ رِشتہٕ چھُ قلبی رِشتہٕ، خوٗنی رِشتہٕ چھُ۔ حضرت نوح علیہ السلامن دوٚپ خۄدایس، مولا، میون نیٚچوٗ، ہاں۔ خدایا، من اہلی، چون وعدٕ چھُ مےٚ، ؤنِو، ؤنِو۔ خدایا، چون وعدٕ چھُ مےٚ، چٲنِس اہلس کرٕ بہٕ حفاظت۔ تہٕ لہذا إن ابني من أهلي، نیٚچوٗ، یہِ چھُ مےٚ اہلٕے۔ وأنت أحكم الحاكمين، ربا، ژٕ چھُکھ بہتریٖن حٲکِم۔ بوٗزِو اللہ تعالیٰ ہن کیٛاہ دیُتُس جواب۔ رشتہٕ اوسا خوٗنی حضرت نوح علیہ السلامس سۭتۍ؟ دِیِو سٲری جواب۔ اوسا؟ مگر جواب بوٗزِو کیٛاہ ووٚن رب العالمین۔ پیغمبرن کٔر خواہش، یہ میرا بیٹا ہے، مگر ربن دوٚپُس، إنه ليس من أهلك۔ اے نوح، یہِ چھُنہٕ چانہِ اہل منٛز کینٛہہ۔ توجہ چھوا مےٚ کُن؟ اے نوح، یہِ چھُنہٕ چانہِ اہل منٛز کینٛہہ۔ تمیُک وجہ کیٛاہ؟ إنه عمل غير صالح۔ أمِس چھَنہٕ صالح عمل کینٛہہ۔ أمۍ سٕنٛز عمل چھَنہٕ درست، أمۍ سٕنٛز عمل چھَنہٕ صحیح۔ لہذا ییٚمِس عمل صحیح آسہِ، سُے چھُ چون اہل۔ پننٮ۪ن بچن خیال تھاوُن، یِم گژھان کوٚت چھِ، یِم بیہن کتہِ چھِ، یِم وۄتھان کتہِ چھِ، یہ ہمارے اوپر ذمہ داری ہے۔ ییٚتہِ وۄنۍ ژۄپورے آسہِ منشیاتُک اکھ جال آمُت بچھاونہٕ۔ بتاؤ، آپ کا بچہ بچ سکتا ہے اس میں، اگر اس کا آپ خیال نہیں رکھو گے؟ پوچھ تاچھ کرو اپنے بچوں کو، اپنے اہل خانہ کو، کہاں جا رہے ہو، کہاں بیٹھ رہے ہو، کن کے ساتھ تعلقات ہے۔ یاد رکھنا، یہ والدین پر ذمہ داری ہے۔ قلبی، روحانی تعلق۔ یہِ اوس جسمٲنی حضرت نوح علیہ السلامس سۭتۍ، کمن سۭتۍ؟ کافرن۔ انجام انہی کے ساتھ۔ اللہ تعالیٰ فرماوان، منٛزٕ آیہِ پتہٕ لہر، تہٕ یہِ لہر بنے پہاڑ، تہٕ یِمن گٔے پتہٕ جُدٲیی۔ حضرت نوح علیہ السلام تہٕ تٔمۍ سٕنٛدۍ وابستگان بچے، تہٕ نوح علیہ السلام سُنٛد نیٚچوٗ تہٕ تٔمۍ سٕنٛدۍ دُشمن گٔے سٲری غرق۔ ییٚلہِ وۄنۍ روحانی تعلقات تھایکھ، ؤنِو اویس قرنی کتہِ اوس؟ ہا ہا ہا، بڑِ محبت سان، سبحان اللہ۔ اویس قرنی کتہِ اوس؟ اتہِ ٲسا جسمٲنی صحبت؟ مےٚ باسان تھوڑا آو تۄہہِ سمجھ رژھ کھنڈ۔ نبی کریم صلی اللہ علیہ وسلمس تہٕ اویس قرنی رضی اللہ عنہ ٲسا پانہٕ ؤنۍ جسمٲنی صحبت؟ نہ، کِہیٖنۍ ٲس نہٕ۔ ہاں، ملاقاتٕے نہٕ، مجلس منٛز نہٕ بیٖٹھمٕتی، آمنے سامنے بالمشافہ نہٕ برونٛہہ کُن آمٕتی۔ مگر اویس قرن میں میرا نبی صلی اللہ علیہ وسلم مدینے میں۔ مےٚ دوٚپ، مولا، یہِ صحبت کیٛاہ؟ یِم اثرات کم؟ دپان، جسمانی نہیں تھی، لیکن ایمانی اور روحانی صحبت تھی۔ ایمانی اور روحانی۔ تو ملا کیا، وہ میں بیان نہیں کر پاؤں گا، لیکن اتنا ضرور ہے، میون نبی اوس مدینہ منٛز بِہِتھ، کرنس کُن روے، دپان، یپٲرۍ چھِ مےٚ پننِس عاشقہٕ سٕنٛز خوشبو یِوان۔ کرنس منٛز اویس، مقام کتنا ملا؟ اتنا ملا، حالانکہ جسمٲنی صحبت نہٕ حضورس سۭتۍ کینٛہہ، روحانی تہٕ ایمانی صحبت۔ حضور مدینہ منٛز کڑان پنُن جُبہ مبارک۔ او عمر رضی اللہ عنہ، علی رضی اللہ عنہ، یہ لے جا، قرن میں شخص ہوگا، وہ جب بھی ملے گا، اس کو میرا جبہ پہنانا اور میری امت کے لیے اس کے ذریعے سے دعا کروانا۔ جسمانی صحبت ما تیٚلہِ؟ اے شاباش۔ تو پتہ چلا، اگر ہم مدینہ میں نہیں رہ رہے ہیں، لیکن کشمیر میں ہو، جہاں بھی ہو، اگر ایمانی اور روحانی صحبت ہمارے نبی کے ساتھ ہے، سنا ہے آقا رہتے ہیں مدینے میں، سنا ہے آقا۔ حیات خٲطرٕ بہتریٖن نۄقطہٕ۔ حیات النبی ہے۔ سنا ہے آقا رہتے ہیں مدینے میں، مگر لوگو غلط ہے، وہ رہتے ہیں عاشقوں کے سینوں میں۔ یقین ہے؟ جسمٲنی صحبت ما چھِ؟ ہاے شاباش، بیٚیہِ ایمانی۔ اَمہِ خٲطرٕ چھِ بے شمار احادیث وغیرہ، بہٕ یِمہٕ نہٕ وۄنۍ تُکُن زیادٕ، جلدی گٔے، وقت گوٚو مےٚ پھر، مےٚ اوس 2 بجن تام ٹایم، مگر آز چھُ ایک سال کے بعد آپ سے میں مل رہا ہوں۔ تکلیف ما؟ ہاں؟ اللہ، اللہ، صلی اللہ علیہ۔ اتھ کیٛاہ لگس؟ اتھ کیٛاہ لگس؟ بس، بس، یا حیات النبی حیات چھِ امتس باعث۔ اللہ صلی اللہ علیہ۔ وۄنۍ حضوٗرس سۭتۍ کیٛاہ تعلقات؟ ایمٲنی تہِ تہٕ أسۍ ما چھِ جسمٲنی تِمن نزدیٖکٕے، جسمٲنی تہِ مدیٖنس منٛز، مگر آفتاب نبوت محمد عربی، آفتاب نبوت، آفتاب نبوت، ؤنِو سٲری۔ سُہ کُس چھُ؟ محمد، دُنیہُک آفتاب یُس چھُ، دُنیہُک آفتاب۔ یہِ نوٗر چھُ نبی سٕنٛدِ نوٗرُک خٲرات۔ یہِ گاش چھُ نبی سٕنٛدِ نوٗرُک خٲرات۔ تُہۍ سمجھِو أتی وۄنۍ۔ یہِ چھُ کروڑ بوٚدُے میٖل دوٗر اَسہِ نِش۔ چھُنا؟ کوتاہ چھُ؟ یہِ چھُ زیادٕ زانان یِم اَتھ سۭتۍ وابستہٕ آسن، کوتاہ دوٗر، مگر بہت دور ہے۔ چاند سے بھی بہت دور ہے یہ ہمارا۔ مگر یہِ تہِ دوٗرِ روٗزِتھ، جسمٲنی طور چھُنہٕ یہِ اَسہِ نزدیٖک کینٛہہ۔ مگر ؤنِو، روحٲنی ؤنِہُس، یہِ تہِ دوٗرِ روٗزِتھ چھا یہِ کروڑ بوٚدُے میٖل، لچھ بوٚدُے میٖل دوٗرِ ٲسِتھ چھا یہِ پنُن فیض زٔمیٖنس پٮ۪ٹھ واتناوان کِنہٕ کِہیٖنۍ؟ ییٚتہِ چھِ أسۍ ڈاکٹری شعبس سۭتۍ واریاہ لُکھ وابستہٕ، یِمن چھِ پتہ، أڑجن چھِ آسان ضروٗرت یہِ وِٹامِن ڈی زیادٕ پہن۔ پتہٕ دپان ڈاکٹر، تاپس ٲسۍزیو منٛز بیٚہوان۔ کتہِ ٲسۍزیو بیٚہوان؟ مےٚ دوٚپ، خدایا، یہِ تہِ دوٗرِ چھُ یہِ آفتاب، أڑجن چھُ یہِ وِٹامِن ڈی تتے پٮ۪ٹھ واتناوُن اور اَسہِ۔ ہاں؟ زٔمیٖنس اگر نہٕ آفتاب پیٚیہِ، ؤنِو، فصل کھسیا زٔمیٖن منٛز؟ ؤنِو، کۭتیاہ دوٗرِ روٗزِتھ چھُ یہِ پنٕنۍ کٲم کران؟ دوٗرٮ۪ر چھا؟ میانیو عزیزو، میانیو دوستو، یہ دنیاوی سورج ہے۔ تو میرے رب نے نبی کے لیے فرمایا، وسراجا منیرا، چمکتا چراغ میرا نبی ہے۔ اب میرا یقین بن گیا، جب اتنے دور سے سورج زمین پہ فائدہ پہنچا سکتا ہے، تو میرا نبی مدینہ میں بیٹھ کے اپنے ایمانی روحانی رشتہ رکھنے والوں کو بھی فیضان دے سکتے ہیں۔ اور ایک مثال جلدی سے لے لو، سورج آسمانس منٛز مگر اکوے، اکوے، اگر کروڑ بدی شیشہِ برونٛہہ کنہِ تھٲیوس، ؤنِو ساسہٕ بدٮ۪ن، کروڑ بدٮ۪ن شیشن منٛز یِیا الگ الگ آفتاب نظرِ؟ نہ ؤنِو، حالانکہ چھُ اکوے، مگر ییٖتیٛاہ بُتھِ ٲیِنہٕ تھٲیوس، شاباش، شاباش۔ ییٖتیٛاہ بُتھِ شیٖشہٕ تھٲیوس، تیٖتیٛاہن منٛز یِن تیٖتیٛاہ۔ حالانکہ چھُ ہوٚتہِ اکوے، مگر یہِ گژھِ جسمٲنی پٮ۪ٹھ گژھِ مثٲلی پتہٕ اندا۔ گویا کہ کروڑ بدٮ۪ن آیینن منٛز یِن کروڑ بدی آفتاب اتھِ۔ تو مجھے بتاؤ، جب یہ آئینہ بھی صاف ہوگا، شاہدینس۔ عاشقان جلوٕ گر چھُ سُے۔ اللہ صلی اللہ۔ نیٚبرٕ کنہِ چھِ لوٗکھ تاپس بِہِتھ، یِمن چھُ تکلیف گژھان۔ اللہ تعالیٰ کٔرِنکھ اجر عظیم عطا۔ رب العالمین کٔرِنکھ اجر عظیم عطا، تکلیف عطا۔ بہٕ دِمہٕ نہٕ یِمن زیادٕ تکلیف، یِم چھِ مےٚ دوٗرِ پٮ۪ٹھ بِچارٕ واریاہ، یِمن چھُ واپس نیرُن مُلاقات موٗجوٗب۔ حالانکہ بہٕ اوسُس صرف مُلاقاتٕے موٗجوٗبٕے آمُت، مگر مےٚ دوٚپ، یُتھ نہٕ تُہۍ ذٔریعہٕ دٔپِو، مولانا صٲبس چھکھ زبانٕے بنٛد تھٲومٕژ، ایسا نہیں ہے۔ میں جو تھا، میں ہوں اور وہی رہوں گا انشاءاللہ الرحمن۔ انشاءاللہ رحمان، کچھ نہیں پرابلم نہیں، آپ مطمئن رہیے انشاءاللہ۔ تہٕ آز چھُ محبوب عالم سُنٛد عُرسس متعلق ٲخری گُزٲری، بہٕ 1 منٹ اجازت۔ ہاں؟ صحبتس پٮ۪ٹھ چھُنا عرض کران۔ جسمٲنی، ایمانی، ہاں، یہ۔ تہٕ بابا داؤد خاکی کیٛاہ ونان وۄنۍ؟ سبحان اللہ۔ دپان، یعنی مےٚ پیٖرٕ سٕنٛز صحبت میلے۔ یہِ اوس قاضی القضا، یہِ اوس خبر کیٛاہ، مگر ییٚتہِ اوس نہٕ رشتہٕ کٲنٛسہِ بُزرگِ خدایس سۭتۍ۔ پتہٕ کیٛاہ ووٚنُن؟ دوٚپُن، شکر للہ حالمن۔ سٔنۍزیو کتھِ۔ آز چھُ کٲنٛسہِ تۄہہِ معموٗلی عہدٕ پیوٗنٛت آسان، أمِس چھُ آسمان پٮ۪ٹھ یہِ چھُ یہِ وۄڑان، دَپان، مےٚ ہیوٗ چھُنہٕ کٕہٕنۍ۔ بابا داوٗد خٲکی اوس تَمہِ وقتہٕ 650 ؤری برونٛٹھ چیف جسٹس پوٗرٕ جموں کشمیر ریاست۔ وۄنۍ چھُ لۄکُٹ عہدٕ، چیف جسٹس، یِم قاضی القضا۔ اللہ، اَتہِ چھُ قاضی القضاہس نِش وقتُک PM، CM تہِ آسان یِتھ پٲٹھۍ کھڑا۔ اگر أمِس آرڈر کرِ قٲضی، اورٕ کھڑا ہو جا، أمِس چھُ أمِس نِش کھڑا گژھُن۔ یہِ کوٗتاہ تھوٚد عہدٕ چھُ، چیف جسٹس۔ یہِ اوس اعلیٰ۔ مگر ییٚلہِ فقیٖر خۄدایَس نزدیٖک أمۍ کوٚرُس بُلاوا محبوب العالمن، دوٚپمَس، "ہے، أنِن یوٗرۍ اَکہِ دۄہ۔" ییٚلہِ اوٚنُن، أمۍ دوٚپُس، یُتھُے دوٚپمَس، "عٲلِم چھُ مےٚ، اَہَن حظ۔" دوٚپمَس، "عٲلِمَس پَزِ نہٕ ذِکرِ خۄداے بغٲر کانٛہہ شاہ ترٛاوُن کینٛہہ۔" یہِ اوس پانہٕ تہِ یہِ زانان، أمِس ٲس اَمِچ پتہ تہِ، مگر پَرُن گوٚو اَکھ، پرٛیکٹِکل گوٚو بیٛاکھ۔ یہِ اوس پانہٕ تہِ یہِ زانان، مگر ییٚلہِ أمِس وۄنۍ فقیٖرن یہِ ووٚن، فقیٖرن ووٚنُس، فقیٖر چھُنہٕ میون مُراد بے نمٲزۍ فقیٖر کینٛہہ، میون مُراد چھُ باشرا، یِم ٲسۍ یا شرع وٲلی ہُنٛد، مرد المریدین گژھِ پرٕنۍ، یِم کۭتیاہ سُنتن، فرضن، وٲجباتن ہٕنٛدۍ پابند چھِ ٲسمٕتۍ، توکُن چھُنہٕ مےٚ گژھُن وٕنکیٚس کینٛہہ۔ یِم ٲسۍ باشرا فقیٖرِ خۄداے۔ کُس؟ حضرت سلطان محبوب العالم۔ أمی ووٚن وۄنۍ، عٲلمِ دیٖنس پزِ نہٕ ذِکرِ خۄداے بغٲر شاہ ترٛاوُن۔ یُتُے ووٚننس، دپان، مےٚ بدلے حالتھٕے أتھی۔ أتھی بدلے مےٚ حالت۔ وۄنۍ کِس حالت بدلے وۄنۍ؟ أمۍ ژھٕنۍ چیف جسٹس کُرسی ترٲیِتھ۔ اللہ اکبر۔ کتہِ اوس؟ لۄکُٹ عہدٕ اوس نہٕ کینٛہہ۔ یہِ ژھُنُن ترٲیِتھ۔ دوٚپُن، پیٖرٕ، مےٚ دِ پننٮ۪ن قدمن تل وۄنۍ جاے۔ یہِ چھُ تفصیٖل واریاہ۔ بس پتہٕ چھُم أکۍ سُنٛد شعر، پتہٕ دپان، شُکر للہ۔ صحبت میلے نا وۄنۍ رٕژ؟ شاباش۔ وۄنۍ کیٛاہ میلے؟ رٕژ صحبت میلے وۄنۍ، رٕژ مجلس میلے وۄنۍ۔ باطنی طبیب میلیو وۄنۍ، روحانی طبیب میلیو وۄنۍ، ہاں؟ دپان شُکر للہ۔ دپان شُکر میٲنِس خۄدایس کُن۔ شُکر للہ حالمن۔ ہر لحظہ نیک و تر شدس۔ دپان شُکر بنِن خۄدایس کُن، وۄنۍ چھُ میون حال لمحہ لمحہ بہتر گژھان، نیک بنان۔ وۄنۍ، اوٚتام تہِ اوس یہِ عٲلمٕے۔ عٲلِم چھُ وُڑان علمہٕ سۭتۍ آسمٲنی۔ أمِس ما چھُ یہِ دَپان، بس بہٕ چھُس تہٕ بیٚیہِ چھُنہٕ اورٕ کٕہٕنۍ۔ العلم حجاب اکبر، اَتھ آو وَننہٕ، یہِ چھُ بوٚڑ بارٕ پردٕ أکِس اِنسانَس، اگر نہٕ اَتھ کٲنٛسہِ ہٕنٛز تھپھ آسٮ۪س۔ یہِ چھُ دَپان، ظٲہرا مےٚ چھِ کِتاب ژور پَجمٕژ، بہٕ چھُس دلٲیِل دِوان، ہُہ کران، یہِ کران، یہِ چھُ ہوٲیی وُڑان۔ یِہوٚے چھِ أمِس بٔڑ بارٕ پریشٲنی، یعنی بٔڑ بارٕ خرٲبی۔ ییٚلہِ أمِس علمٕچ ذٔریعہٕ انا گوٚو، تکبر گوٚو تو برباد۔ علم نے اس کو تباہی کے دہانے پر پہنچا دیا ہے۔ مگر ییٚلہِ اَتھ علمس کٲنٛسہِ ہٕنٛز تھپھ آسٮ۪س، رہبری آسٮ۪س، رُت پیٖر آسٮ۪س، یہِ دِیہِ نہٕ أمِس وَتہِ ٹریک ڈلنہٕ، یہِ کرِ أمِس فوراً پکڑ، ژٕ چھُکھ ییٚتھس غلط۔ ہاں، یہِ چھُکھ ییٚتھس۔ اَوَے چھُ حُکم آسان، پیٖر گژھِ عالم آسُن، پیٖر گژھِ زانن وول آسُن، پیٖر گژھِ باشرا آسُن، تاکہِ أمۍ سُنٛد مُریٖد گژھِ نہٕ غلط ٹریکس پٮ۪ٹھ پکُن۔ یُتھُے أمِس باسیو مُریٖد گوٚو غلط ٹریکس، ہُہ دِیَس پٔتۍ کِنۍ تھپھ، ہے، ژٕ ہا چھُکھ غلط کران، ژٕ نہ چھُکھ ٹھیٖک کینٛہہ۔ مگر ییٚلہِ پیٖر بِچار پانے اوس جٲہِلی مطلق اَن پڑھ، مُریٖدس کیٛاہ کرِ پتہٕ یہِ؟ ہاں؟ اَوَے چھُ حُکم رہبر بنٲیہُن زانن وول، رہبر مُرشد، سنتن ہُنٛد پابند، شریعت زانن وول۔ بہرحال، یُتھُے ووٚنُس رہبرن، کیٛاہ ووٚننس؟ دوٚپنس، عٲلمس پزِ نہٕ ذِکرِ خۄدا بغٲر شاہ ترٛاوُن۔ دپان، مےٚ گوٚو حال یُتھ بدلیوم، مےٚ چھُ وۄنۍ دۄہ کھۄتہٕ دۄہ نیکی کُن گژھان حال، رٕژرس کُن گژھان حال، بہتری کُن بدلان حال۔ دپان، مگر کنہٕ پٮ۪ٹھ؟ شیخِ شیخان۔ محبت سان اکہِ لٹہِ۔ دپان، شیخِ شیخان، شیخ حمزہ، تا مرا رہبر شدس۔ دپان، ینہٕ مےٚ رہبر بنیو، پیرن ہُنٛد پیر، شیخن ہُنٛد شیخ، شیخ حمزہ محبوب العالم، ینہٕ مےٚ پیر بنیو، تنہٕ چھُ میون حال دۄہ کھۄتہٕ دۄہ بہتر بنان۔ کیسے آقاؤں کا گدا ہوں رضا۔ اعلیٰ حضرت علیہ رحمہ چھُنا ترجمان، لہذا ترجمانس بغٲر گژھِ نہٕ کتھ پوٗرٕ تہِ مُمکِنٕے چھُنہٕ یہِ۔ یہِ چھُ یِہُنٛدُے ترجمان، یہِ چھُ محبوب العالم سُنٛد ترجمان، یہِ چھُ علمدار سُنٛد ترجمان، یہِ چھُ ریشمٲلۍ صٲبُن ترجمان، امام احمد، یہِ چھُ سلطان العارفین سُنٛد ترجمان، یہِ چھُ امیر کبیر سُنٛد، یہِ چھُ غوث پاکن ہُنٛد ترجمان، یہِ چھُ خواجہ معین الدین چشتی سُنٛد ترجمان، یہِ چھُ تابعینن، علماہن، ائمہن ہُنٛد ترجمان، یہِ چھُ فقہائے عظامن ہُنٛد ترجمان، یہِ چھُ اہل بیت رسولن ہُنٛد ہُنٛد ترجمان، یہِ چھُ صحابہ کرامن ہُنٛد ترجمان، یہِ چھُ نبی کریمن ہٕنٛزِ حقیقی تعلیٖمہِ ہُنٛد ترجمان، یہِ چھُ قرآنِ پاکُک ترجمان۔ کیٛاہ دوٚپنَے؟ دوٚپُن، کیسے آقاؤں کا گدا ہوں رضا۔ جُڑِن نا یِمنٕے سۭتۍ۔ آقا گٔے یِمے اولیاء، صلحاء، اطفیاء، اصفیاء۔ کیسے آقاؤں کا گدا ہوں رضا، بول بالے میری سرکاروں کے۔ اللہ تھٲینو تۄہہِ تہِ سلامت، اَسہِ تہِ سلامت۔ جلدی منٛز کرٕ بہٕ گُزٲرِش، بہٕ گوٚوُس بڑٕ خۄش آز۔ مےٚ ووٚن راتھ تہِ، مےٚ ووٚن اوترٕ تہِ، مےٚ ووٚن گۄڈٕنِکِس تقریٖرس منٛز تہِ، مےٚ ٲس نہٕ یہِ خٲہِش، بہٕ گوٚوُس بنٛد، میانہِ خٲطرٕ گژھِ وتن پٮ۪ٹھ توڑ پھوڑ گژھُن، گاڑِ گژھن پھٕٹراونہِ، لُکن گژھِ تکلیف واتُن۔ نہیں، میں اس کا خواہشمند نہ تھا اور نہ آئندہ کبھی رہوں گا۔ یہ بھی ممکن ہے، صرف ایک بار نہیں، کبھی بہت اور بھی مشکلات ہمارے لیے آ سکتے ہیں، لیکن بہٕ چھُس نہٕ یہِ یژھان کینٛہہ تُہۍ کٔرِو میانہِ خٲطرٕ کانٛہہ احتجاج، کانٛہہ ہڑتال، کانٛہہ باقٕے چیٖز، توڑ پھوڑ، میں اس چیز کا خواہشمند نہیں ہوں۔ بس میں نے جو تمہیں مشن دیا ہے، اس مشن کو آگے ہمیں بڑھانا ہی بڑھانا ہے انشاءاللہ۔ باقی آندھیاں آتی رہیں گی، ان سے ہمیں مقابلہ کرنا ہے، کھڑا رہنا ہے، ڈٹ کے رہنا ہے، ثابت قدم رہنا ہے۔ باقی آندھی آتی ہے، جاتی ہے، لیکن حکمت عملی کے تحت ہمیں اپنے مشن کو آگے، بولیے انشاءاللہ، ہمیں اس مشن کو آگے، علم، تعلیم، تربیت، اس کو عام کرنا ہے۔ اولیاء اللہ، تصوف، صوفیانِ کرامن ہٕنٛز تعلیم، اس کو عام کرنا ہے۔ اللہ کی توحید، رسول اللہ کی رسالت، صحابہ کی تعلیم، اہل بیت کی محبت، صحابہ کا ادب، اولیاء اللہ کا، علماء کا ادب، یہ ہمیں اس تعلیم کو آگے بڑھانا ہے۔ رسالت مصطفیٰ گھر گھر پہنچانا، اس کا پیغام، اولیاء اللہ سۭتۍ جُڑاوٕنۍ پنٕنۍ یِم جوان، یہ ہمارا پیغام ہے۔ تُہۍ بٔنِو دیندار، تُہۍ بٔنِو وفادار نبی، برائیوں کو چھوڑو، اپنے گھر میں تعلیم و تربیت کا اہتمام کرو، پنٕنۍ بچہٕ تھٲیِو یتھ مشنس سۭتۍ وابستہٕ، یہی تمہارے نجات کا ذریعہ ہے۔ باقی بہٕ چھُس نہٕ مخالف، تُہنٛدۍ بچہٕ کیازِ بنن ڈاکٹر، انجینئر، بننے دو، بنے جو بنے، لیکن میری گزارش ہے، وہ تمہیں نجات کا ذریعہ نہیں بن سکتے تب تک جب تک نہ وہ دیندار بنے۔ نہیں بن سکتے تمہارے بچے، اگر وہ تم کسی بھی عہدے پر بھی پہنچاؤ گے، جب تک وہ دین کے ساتھ وابستہ نہیں، اللہ رسول کے ساتھ وابستہ نہیں، وہ تمہارے لیے نجات کا ذریعہ نہیں بنیں گے، بلکہ بہت وقت ایسے بھی آ سکتے ہیں، وہ تمہیں وبال کا ذریعہ بن سکتے ہیں۔ جب تمہارا بچہ بڑے عہدے پہ جائے گا، دیندار نہیں ہوگا، تقویٰ نہیں ہوگی، رسول اللہ کی شریعت، محبت مصطفیٰ نہیں ہوگی، تو وہ کبھی رشوت خور بھی بنتا ہے، وہ لوگوں پر ظلم بھی کرتا ہے۔ اب بتاؤ، یہ وبال ہم پر نہیں آ سکتا ہے؟ لہذا یاد رکھو، اگر آپ بچے کو جو بھی بنانا چاہتے ہو، پہلے کیا بناؤ؟ مےٚ سۭتۍ کٔرِو عہد سٲری انشاء الرحمن۔ کٔرِو مےٚ سۭتۍ سٲری انشاءاللہ عہد۔ بہٕ چھُس نہٕ وَنان تُہۍ ترٲیِو بچہٕ مدرسن منٛز، یہِ بنٲیِو عٲلِم۔ نہیں، دیندار بناو۔ کم از کم یۄس بیسک ضروریات دین اَسہِ تعلیٖم چھِ، یہِ دِیِو پننٮ۪ن بچن، تاکہِ یِم روزن دیندار۔ پتہٕ یتھ ماحولس منٛز گژھن، یِمن ہیٚکہِ نہٕ کانٛہہ چیٖز اثر انداز گٔژھِتھ پتہٕ کینٛہہ۔ اللہ تعالیٰ تھٲینو تۄہہِ سارنٕے سلامت۔ یِہوٚے چھُ میون مین پیغام۔ پروردگار تھٲینو تۄہہِ سلامت، دیٖنس سۭتۍ روٗزِو وابستہٕ۔ بہٕ چھُس بیٚیہِ تہِ اللہ تعالیٰ سُنٛد شُکران کران۔ بہٕ آس ؤری گُزٲرِتھ، تکلیٖفن اوس باقٕے۔ بہرحال، مےٚ ووٚن پنٕنۍ گۄڈَے، مےٚ کتھ منٛز دیُت اللہ تعالیٰ ہن اطمینان، بہٕ روٗدُس بڑٕ مطمئن انشاءاللہ الرحمن۔ مےٚ باسیو نہٕ، مےٚ کوٚر ؤری، اللہ تعالیٰ ہن کوٚر پانے اطمینان، صبر عطا، تۄہہِ تہِ کوٚر صبر، شُکر خۄدایَس کُن۔ بس میٲنۍ چھِ یِہوٚے گُزٲرِش، تُہۍ روٗزِو دیٖنس سۭتۍ وابستہٕ۔ اور الحمدللہ رب العالمین، جیلہٕ منٛز نیرنہٕ پتہٕ اکھ بہتریٖن تحفہٕ میانہِ طرفہٕ تۄہہِ۔ تحفہٕ چھِ سٲری میٲنۍ تحریٖک، امیُک یہِ مِشن چھُ سورُے، مگر ذٲتی طور یُس مےٚ پنُن بچہٕ چھُ، محترم محمد فرقان شیخ داوودی، شیخ محمد فرقان داوودی، یُس زن مےٚ پنُن فرزند، سُہ چھُ آز فرسٹ ایئرس پران اتہِ ہمدرد یونیورسٹی دِلہِ، اسلامیاتس اندر سُہ بی اے کران۔ أمِس چھِ راتھ، أمِس چھِ میٲنۍ، تہٕ مےٚ ووٚنُس بار بار، دوٚپُس، بیٹے، مےٚ اوس نہٕ علمی ماحول گرس منٛز، مےٚ چھُ زمیٖندار ماحول گرس منٛز۔ الحمدللہ دیندار ٲسۍ تِم، دیندار آسنٕکۍ سببے دیُت مےٚ تِمو سپورٹ یتھ لاینہِ کُن گژھنس۔ مگر علمی ماحول اوس نہٕ سُہ کینٛہہ، عٲلِم مشٲیِخ وغیرہ ٲسۍ نہٕ سانہِ خاندان منٛز پٲدٕ گٔمٕتۍ کینٛہہ۔ مگر مےٚ دوٚپُس، بیٹے، اللہ کا شُکر ہے، ژےٚ میلیوُے رُت ماحول۔ مےٚ کیٛاہ ماحول اوس، میون بیک کیٛاہ، تہِ چھے ژےٚ سٲرٕے پتہ۔ مگر ژےٚ دیُتُے مےٚ اکھ موقعہٕ، مےٚ چھُ پتہ ژےٚ کیٛاہ چھُ کرُن، کِتھ پٲٹھۍ چھُے پکُن۔ ژےٚ دیُت مےٚ فری موقعہٕ، ژےٚ چھُے صرف تعلیٖم پرٕنۍ۔ الحمدللہ، تٔمۍ تھٲو تتھ قدر۔ گۄڈٕنِکۍ دۄہ پٮ۪ٹھ کٔر تٔمِس مےٚ بہتریٖن، اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ رٕژ تربیت، دیٖنس سۭتۍ وابستہٕ۔ مگر تٔمِس ووٚن مےٚ، حالاتِ حاضرہ چھِ وٕنکیٚس تِم، اتھ منٛز گژھِ عالمِ دیٖن آسُن، ہر معاملس منٛز بہتر سے بہتر، پرٛٮ۪تھ چیلنجس مُقابلہٕ کرن وول آسُن۔ الحمدللہ، تٔمۍ تھوٚو تتھ قدر۔ ٲٹھمہِ جمٲژ پٮ۪ٹھ پٮ۪ٹھَے کوٚر سُہ مےٚ نٮ۪بر ریفر۔ ییٚتہِ ٲسۍ نہٕ تِم اَسہِ حالاتٕے، یعنی یہِ سُہ ماحولٕے اوس نہٕ ییٚتٮ۪تھ سُہ پرِ ہے، ییٚتٮ۪تھ سُہ بنہِ ہے۔ تہٕ حالانکہ اَسہِ اوس مدرسہٕ ییٚتہِ ضروٗر، مگر بہٕ اوسُس یژھان مدرسس سۭتۍ سۭتۍ گوٚژھ تٔمِس دُنیٲوی معاملات تہِ چھِ وٕنکیٚس تِم دُنیٲوی نالیج، تِم چیٖز گٔژھۍ تٔمِس آسٕنۍ میسر، تاکہِ بہتریٖن طریٖقس منٛز کرِ ہے سُہ پرٛٮ۪تھ موڑس پٮ۪ٹھ دیٖنٕچ خدمت۔ الحمدللہ، ٲٹھمہِ پٮ۪ٹھے گوٚو سُہ پاس، تتہِ پٮ۪ٹھ گوٚو سُہ نٮ۪بر۔ 9، 10، 11، 12، آز چھُ سُہ وارٕ کارٕ فرسٹ ایئرس پران، اتہِ ایم اے کرِ، اتہِ پتہٕ چھُ أمۍ انشاءاللہ مےٚ ووٚنمُت أمِس پی ایچ ڈی ڈگری تہِ کرناوہون سُہ انشاءاللہ الرحمن، as a Islamic doctor, scholar اکھ بٔنِتھ یی سُہ دیٖنٕچ خدمت۔ بہٕ اوسُس یِمن أتھۍ تہِ ونان، مےٚ چھُ تٔمِس ووٚنمُت ملازمتُک دٮ۪ماغس منٛز چھُنہٕ تھاوُن کینٛہہ، بس آپ کو دین کا خادم بننا ہے انشاءاللہ، ملت کا خادم بننا۔ اور الحمدللہ یہِ چھُ بہتریٖن خوش آئند قدم۔ یہِ چھُ، حالانکہ وُنہِ چھُ سُہ فرسٹ ایئرسٕے پران، پڑھائی دوران سٹوڈنٹ، تِمو کٔر یہِ کِتاب اکھ ترتیٖب دِژ تِمو اکھ کِتاب انگریزی زبٲنۍ منٛز لیٚچھ تٔمۍ یہِ کِتاب، ییٚمیُک عنوان کرٕ بہٕ کٲشِر پٲٹھی بیان، خواتیٖنن سۭتۍ کیٛاہ چھُ اسلامن دِتمٕتۍ حقوٗق۔ کیٛازِ مےٚ ووٚن تٔمِس، یہِ ٹاپک کیٛازِ کوٚرُتھ ژےٚ چوٗز؟ دوٚپُکھ، مےٚ آو لبنہٕ، آز چھُ واریاہ یہِ طریٖقو ییٚتہِ اسلامس حملہٕ چھِ گژھان، تتہِ چھُ دُشمنو اکھ خاص چیٖز بنوومُت، ہے، تُہۍ نسا چھِو نہٕ خواتیٖنن حقوٗق برابر دِوان اسلام کینٛہہ۔ الحمدللہ، أمۍ کٔر کِتاب مطالعہ، علماءن سۭتۍ روٗد وابستہ، مرکز کٮ۪ن علماہن سۭتۍ روٗد وابستہٕ، أمۍ کٔر یہِ کنسلٹ تمام کِتاب، باقٕے باقٕے چیٖز کنگٲلِن، محنت کٔرٕن، یہِ لۄکٕٹ مۄکٕٹ کِتابہِ ہن کٔر أمۍ ترتیٖب۔ یہِ چھُ اَسہِ شُکران اللہ تبارک و تعالیٰ ہس کُن۔ تقریباً 100 پیج قریب قریب چھِ، 96 پیجن، 94 پیجن پٮ۪ٹھ مشتمل یہِ کِتاب۔ یہِ چھُ مُبارک اَسہِ سارنٕے۔ بہٕ چھُس گۄڈٕ اللہ تعالیٰ ہس کُن پانہٕ شُکران کران کہِ سانہِ خاندان منٛز گوٚو کانٛہہ بچہِ تیار یُس دیٖنی کِتاب لیکھنہٕ خٲطرٕ تیار گوٚو، بیٚیہِ سۄ تہِ انگریزی زبٲنۍ منٛز پڑھا لکھا نوجوانن تام، بیٚیہِ تتھ ٹاپکس پٮ۪ٹھ الحمدللہ رب العالمین، یُس زن اسلامس وٕنکیٚس اہم اسلام ضروٗرت چھِ اَسہِ سانہِ خٲطرٕ۔ تہٕ یہِ کِتابہِ ہن اتھ کٔر اَسہِ أدۍ یہِ رسمی اجرا گوٚو اتھ علماہن ہٕنٛز موجوٗدگی منٛز گۄڈے۔ البتہ یہِ اوس مےٚ تۄہہِ تام واتناوُن، یہِ چھُ تۄہہِ کِتابہِ ہن، امہِ موٗجوٗب کوٚر مےٚ یہِ بیان تاکہِ تُہۍ کٔرِو دُعا أمِس بچس میٲنِس، یہِ تہِ گژھِ بہتریٖن سے بہتریٖن دیٖنُک خدمت گُزار، بہتریٖن عالم عامل بنُن اور بہتریٖن یۄس زن یہِ تحریٖری کٲم یۄس زن زیادٕ ضروٗرت چھِ وٕنکیٚس اَسہِ، یہِ تھایہِ یہِ کٲم انشاءاللہ چالو۔ تُہۍ کٔرِو دُعا، رۄب کٔرِن أمِس تہِ کامیاب، تۄہہِ تہِ کامیاب کٔرِن رب العالمین۔ حالانکہ مےٚ تھوٚو گۄڈٕ پٮ۪ٹھ أمِس تربیتُک خیال، بہٕ اوسُس أتھۍ یِمن ونان، اکھ کتھ گٔے تَمہِ ساتہٕ مٔشتٕے وَنٕنۍ، فجرس تُلنہٕ خٲطرٕ، تُہۍ کٔرِو پانے خیال یہِ کوٗتاہ بچہِ آسہِ۔ فجرس اوسُن بہٕ یہِ تُلان پننِس ٹایمس نٮ۪ماز پرنہٕ خٲطرٕ، پتہٕ اوسُس بہٕ دپان وۄنۍ پَر ژٕ ییٚتھی نٮ۪ماز، وُنہِ چھُ مسجد منٛز چھُنہٕ ژےٚ زیادٕ وۄنۍ ضروٗرت گژھُن کینٛہہ۔ بہٕ آس اکہِ دۄہ اورٕ نٮ۪مازِ فجر پٔرِتھ، مےٚ وُچھ یہِ جاے نٮ۪مازِ پٮ۪ٹھ أمِس أتھی سجدس منٛزٕے پیٚمٕژ نیٚنٛدٕر۔ حالانکہ مےٚ بنوو پتہٕ أمِس فوٹو پننہِ جایہِ، گوٚو مےٚ یہِ احساسٕے، مگر تُہۍ کٔرِو پانے خیال مٲلِس کۭژاہ شفقت چھِ بچس زیادٕ، دَپان شۄنٛگِن شۄنٛگِن تام، وۄنۍ کیٛاہ لۄکُٹ چھُ وۄنۍ۔ مگر اگر نہٕ أمِس اَتھ پیٖریڈس پٮ۪ٹھ أسۍ تربیت کرو، پتہٕ یہِ سُدھرُن چھُ واریاہ دُشوار آسان۔ تُہۍ کٔرِو وۄنۍ پانے خیال، بہٕ گوس مسجد منٛز نٮ۪ماز پٔر، اوراد پوٚر، بہٕ ییٚلہِ تورٕ آس، یہِ اوس مےٚ تُلمُت نٮ۪مازِ خٲطرٕ، مگر أمۍ لٲج مےٚ نٮ۪ماز ظٲہرہ، أمِس پیٚمٕژ جاے نٮ۪مازِ پٮ۪ٹھٕے أتھی سجدس منٛزٕے نیٚنٛدٕر۔ مگر سۄے تربیت بنیو وجہ، آز ووت یہِ بچہِ یتھ فضلِ خدا کہِ برکت، یہِ ووت یتھ نتیجس، یہِ ووت یتھ نتیجس پٮ۪ٹھ۔ انشاءاللہ یہِ چھِ أمِس وۄنۍ گۄڈنِچی کوٗشش چھِ أمِس الحمدللہ رب العالمین۔ مےٚ چھُ یقین آیندٕ خٲطرٕ لیکھِ یہِ واریاہ بجہِ بجہِ کِتابہٕ، تفاسیر، باقٕے چیٖز، یِم زن ضروٗرت اَسہِ چھِ، یا احادیثن متعلق، فقہس متعلق، یِم زن اسلامیاتی ضروٗرت چھِ، تِمن منٛز پکہِ یہِ برونٛٹھ۔ تُہۍ کٔرِو دُعا، اللہ تعالیٰ کٔرِنو تۄہہِ تہِ پننٮ۪ن بچن عطا۔ حوصلہٕ افزٲیی آسہِ تۄہہِ وٕچھمُت، ییٚمہِ ساتہٕ أمِس ییٚتھۍ گراؤنڈس منٛز ٲس کانفرنس، ییٚلہِ مےٚ 40 حدیثی یاد اوس کرنومُت زبٲنی، یہِ حظ یہِ متن ہٮ۪تھ، عربی ہٮ۪تھ، یا اتھ کیٛاہ چھِ ونان، راوی ہٮ۪تھ، کِتابہِ ہُنٛد حوالہٕ ہٮ۪تھ۔ تتھ مجلس منٛز اوس اَسہِ شاید کِنہٕ تمہِ پتہٕ اوٚن اَسہِ، یہِ ہسا یہِ مفتی آفاق احمد مجددی، تِم ٲسۍ بٔڑۍ بارٕ عالمِ دیٖن اتہِ قنوج یوٗ پی چھِ تِم روزن وٲلۍ۔ تِم أنۍ اَسہِ اکہِ دۄہ یوٚت، نقشبندی سلسلٕکۍ چھِ تِم الحمدللہ۔ مےٚ چھِ تِہنٛز تہِ خلافت، تِمو چھِ مےٚ نقشبندی سلسلٕچ تہِ خلافت عطا کٔرمٕژ، اللہ تعالیٰ کُن شُکران۔ حالانکہ بہٕ چھُس سلسلے رضویہ سُنٛد قادریہ پکناوان برونٛٹھ تِہنٛدِ تٔتھۍ مِشنس منٛز، مگر نقشبندی سلسلٕچ خلافت چھِ مےٚ حٲصِل۔ علامہ مفتی آفاق احمد مجددی قنوج یوٗ پی چھِ تِم روزن وٲلۍ۔ ییٚلہِ مےٚ تِم پتہٕ أنۍ، تِم نی مےٚ گرٕ۔ پتہٕ ییٚلہِ مےٚ تٔمِس سۄ کِتابہِ ہن ہٲو، تَتھ ٲسۍ حدیثٕے یوت۔ مےٚ دوٚپُس، یِم چھِ مےٚ 40 حدیث کٔرمٕتۍ۔ اللہ گواہ، سُہ گوٚو یوٗتاہ خۄش، یوٗتاہ خۄش۔ تٔمۍ دوٚپ، یہ بہت بہت آپ نے میرے لیے بھی ایک پیغام دیا کہ اَسہِ کِتھ پٲٹھۍ پَزِ بَچَن پنٛنٮ۪ن تربیت کَرٕنۍ۔ حالانکہ یہ بہت بڑے عالم تھے، بہٕ چھُس تَتہِ خاک، مگر تٔمِس تہِ گوٚو احساس۔ اللہ، پَتہٕ دیُت مےٚ أمِس ییٚتنَس اَکھ پنٛنیو اَتھو اَکھ لیپ ٹاپ اَکھ انعامَس منٛز۔ خبر تۄہہِ آسِوٕ واریاہَن سُہ یاد، ہاں؟ مگر تَتھ تہِ کَرِ پَتہٕ واریاہو کَتھٕ، مگر تِم کَتھٕ تِمَن روز پننہِ جایہِ تِم، ہے، أمۍ دیُت پننِس بچس یہِ ہسا یہِ لیپ ٹاپ، ہُمو بچو کوٚر حفظ، ہُمو کوٚر ہُہ، ہُمو کوٚر یہِ، تِمو بنایہِ تتھ بات کا بتنڈر۔ حالانکہ مےٚ اوس نہٕ تہِ مقصد کینٛہہ، تِمن بچن یِم اَسہِ پران ییٚتہِ حفظ، تِہنٛدِ خٲطرٕ چھِ أسۍ پانے قۄربانٕے سورُے، تِم پالٕنۍ، تِم رچھِنۍ، تِم اتھ منزلس واتناوٕنۍ، یہِ چھِ أسۍ تِہنٛدے خٲطرٕ کران۔ مگر ہۄتھ تہِ بنووُکھ ہے بچس دیُتُن لیپ ٹاپ، حالانکہ سُہ اوس نہٕ کانٛہہ نوٚو لیپ ٹاپ مےٚ اوٚنمُت، سُہ اوس مےٚ پرٛون پننہِ خٲطرے اوٚنمُت، گرِ اوس مےٚ پانہٕ سُہ استعمال کران کِتاب۔ مگر مےٚ دوٚپ، چلو وۄنۍ آز گژھِ أمِس اَمہِ سۭتۍ حوصلہٕ افزٲیی ہِش۔ سُہ اوس تَمہِ دۄہ لۄکُٹ بچہٕ۔ مگر مےٚ چھُ تۄہہِ صرف یہِ چیٖز وَنُن، ییٚلہِ أسۍ بچہٕ صحیح لاینہِ پٮ۪ٹھ تھاوہون، نتیٖجہٕ واتہِ انشاءاللہ، یہِ محنت گژھِ نہٕ ضایع۔ یہِ واتہِ اکھ رُت انشاءاللہ۔ یِہوٚے بچہٕ بنہِ تۄہہِ دُنیاہُک تہِ سرمایہِ، ٲخرتُک تہِ سرمایہِ۔ پنٕنۍ بچہٕ تھٲیِو دیٖنس سۭتۍ وابستہٕ۔ یہِ کِتابہِ ہن چھِ حٲصِل تۄہہِ، یہِ میلہِ نہٕ تۄہہِ یِتھ پٲٹھۍ کِتاب کینٛہہ، یِم چھِ کٔژتام کِتابہٕ أمۍ کجمٕژ وٕنہِ۔ الحمدللہ، یَتھ میلیو ییٚمِس کَتہِ سُہ ایوارڈ؟ نہ، سُہ انعام ایوارڈ تھٲیِو نا کیٛاہ؟ آیو نہٕ سُہ دراصل سُہ کٔمۍ سوزو؟ یِمو یہِ چھپٲومٕژ۔ یِمو یہِ کِتاب چھپٲو، تِم کٕم چھِ؟ سُہ کَتہِ چھُ؟ پبلش یِمو یہِ کٔرمٕژ چھِ، تِمو دیُت ییٚمِس اَتھ الحمدللہ ایٚکسیپٹ تہِ کٔرٕکھ یہِ۔ بیٚیہِ یہِ ہسا یہِ، تِم چھِنہٕ عام یِتھ پٲٹھۍ کینٛہہ کِتاب وِتاب، تَتھ منٛز چھِ جان جان پٔرۍمٕتۍ لیکھمٕتۍ لُکھ تہِ، تِم چھِ گۄڈٕ کِتاب ریٖڈ کران، اَدٕ چھِ تِم پبلش کران۔ تَمہِ پٮ۪ٹھ رینینس پبلِکیشن چھُ تَتھ ناو، تَتھ سۭتۍ چھِ پٔرۍمٕتۍ لیکھمٕتۍ بٔڑۍ بٔڑۍ سکالر وابستہٕ، تِم ییٚلہِ گۄڈٕ کِتاب پرن، وٕچھن، ایٚکسیپٹ کرن، اَدٕ چھِ تِم سۄ کِتاب تَتہِ چھپاوان تہٕ چھپاوان تَتہِ۔ الحمدللہ، یَتھ دیُت تِمو تٔمِس بحیثیت اکھ انعام ایوارڈ تہِ سوٗزہَس گرے۔ یہِ کِتاب کٔر تِمو بچو ایٚکسیپٹ، تِمو لڑکو، تِمو سکالرو ایٚکسیپٹ۔ تہٕ ایویلیبل چھنہٕ یِتھ پٲٹھۍ کِتاب کینٛہہ، البتہٕ چھُ یہِ کِتاب تۄہہِ میلہِ ایمیزان چھُ تۄہہِ، یُس تۄہہِ آرڈر چھُو کانٛہہ چیٖز ویٖز کرناوان ایمیزان پٮ۪ٹھ، اَمہِ خٲطرٕ چھُ یِمو نٮ۪برٕ کنہِ بورڈ لگومُت یَتھ دیوارس، تَتھ چھُ آسان سُہ یہِ کہِ یہِ بار کوڈ چھِ یَتھ وَنان، یہِ کہِ یہِ QR code. یِم زَن تُہۍ چھِو یِم پٔرۍمٕتۍ لیکھمٕتۍ لڑکہٕ یا نیٹس سۭتۍ وابستہٕ، تۄہہِ آسہِ اَمِچ پتہ، یہِ سکین کرُن تہٕ تُہۍ ہیٚکِو یہِ آرڈر کٔرِتھ یہِ کِتاب، یہِ واتہِ تۄہہِ ڈایریکٹ پنُن پتہٕ گرٕ۔ یہِ کٔرِو حٲصِل، یِم پٔرۍمٕتۍ لیکھمٕتۍ نوجوان، یہِ وٕچھِو أمۍ بچن کیٛاہ محنت کٔرمٕژ چھِ۔ حالانکہ یہِ چھُ وُنہِ لۄکُٹ ابتدٲیی کوٗشِش، لیکن اَسہِ پَزِ اَتھ حوصلہٕ افزٲیی کَرٕنۍ انشاءاللہ، تاکہِ یہِ بَڑِ برونٛہہ کُن انشاءاللہ۔ اَمہِ پَتہٕ چھَم بٔڑ خوشی یہِ، بہٕ آسہٕ آز اَکہِ وٕہٕرۍ مرکزَس پٮ۪ٹھ، حالانکہ مےٚ اوس گۄڈٕنِکے دۄہ یوٚت یُن، تہٕ مگر پننیو انتظامیہو یُس زَن یِموٕے مشورٕ اوس بنومُت تحریٖک کیو ذِمہٕ دارو، مےٚ پیوٚو تَمے حساب پَکُن، تہٕ أسۍ پیٚیہِ گۄڈٕ گرے واتُن، تہٕ بہٕ آس وۄنۍ آز محض آیاس بہٕ صرف کوٚر یِمو گُزٲرِش مُلاقات، تہٕ مگر مےٚ کٔرۍ کینٛہہ کلمات، مےٚ نیوٗ وقت تہِ، تۄہہِ آسہِ تکلیٖف لوٚگمُت، تۄہہِ دیٖوٕ اللہ تعالیٰ ضروٗر موٚزوٗرۍ اَتھ، تہٕ مگر تُہۍ تھٲیِو میون یہِ تکلیٖف یُس ؤریَس مےٚ گُزٲر ہوٚتہِ أنٛدرٕ کَنۍ، تَتہِ کۭژاہ گرمی، کیٛاہ چھُ معاملات، تہٕ سُہ مدِ نظر تھٲیِتھ کَرن یِم نیٚبرِم سُہ تکلیٖف معاف یُس تِمن ووت میون ٹایم تھوڑا علاوٕ نِنہٕ سۭتۍ، سُہ مدِ نظر تھٲیِتھ کَرن تِم سُہ درگُزر۔ مگر تُہۍ چھِو آز وٕچھان، مےٚ گٔے بڑٕ خوشی، آز کٲم تہِ روٗز چالوٗ۔ مےٚ ووٚن یِہوٚے کَتھ، مےٚ ہیٚژاے أتھۍ پٮ۪ٹھ وَنُن تۄہہِ، بہٕ چھُس نہٕ اَمیُک قٲیِل کینٛہہ کہِ میٛانہِ خٲطرٕ نیٖرِو تُہۍ توڑ پھوڑ خٲطرٕ، بلکہِ بہٕ چھُس ییٚمہِ چیٖزُک قٲیِل، تُہۍ روٗزِو مِشنَس سۭتۍ وابستہٕ۔ الحمدللہ، میٛانہِ گرفتٲری پتہٕ نِبوو قبلہ مولانا رضوی صٲب، یِم اَسہِ تحریٖکٕکۍ صدر محترم چھِ، محترم مولانا محمد صٲب ڈار صٲب، یِم اَسہِ جوائنٹ سیکرٹری چھِ، محترم مولانا محمد صٲب بابا صٲب، یِم جنرل سیکرٹری چھِ، تہٕ بیٚیہِ مجلس شورا سٲرٕے، بیٚیہِ نگران، ذِمہٕ دار، علاقٲیی، تُہۍ لوٗکھ، عوام، ہر کانٛہہ روٗد منظم انشاءاللہ الرحمن۔ تہٕ یہِ مِشن دیُتُکھ نہٕ کمزور گژھنہٕ کینٛہہ، یہِ روٗد لگاتار پکان انشاءاللہ الرحمن۔ مرکز تہِ چلیو، تحریٖکٕکۍ معاملات تہِ چلے۔ ہاں، ضروٗر ہیٚکہِ کُنہِ جایہِ گٔژھِتھ کمی، أسۍ چھِ بشر، مگر تتھ تہِ کٔرِو تُہۍ درگُزر۔ بہٕ چھُس مُبارک باد دِوان تۄہہِ، کٲم چھِ روٗزمٕژ برابر چالوٗ، مدرس روٗد بوٚڑ بٔرِم چالوٗ، مدرسس گٔے نہٕ کانٛہہ پرابلم، شُکر اللہ تعالیٰ ہس کُن۔ تہٕ تُہۍ چھِو آز وٕچھان وۄنۍ نیٚبرٕ کنہِ یۄس بِلڈِنٛگ چھِ زیرِ تعمیٖری، تَمِکۍ زٕ پور گٔے وارٕ کارٕ مُکمل۔ تَتھ چھُ اَسہِ پَنُن اِرادٕ، تقریٖباً ژور پور چھِ بَناوٕنۍ اَسہِ تَتھ تہِ۔ سُہ چھُ مےٚ تۄہہِ تَمے دۄہ ووٚنمُت، یۄس اَسہِ لاسٹ کانفرنس کٔر، الحمدللہ تَتھ منٛز دِژاے مےٚ بیٚیہِ تہِ کینٛہہ پروگرام، تِم تہِ اَنناو أسۍ انجام وارٕ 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 انشاءاللہ الرحمن۔ اَسہِ چھُ شوق، حالانکہ کٲفی کٲم چھِ وۄنۍ ضروٗرت کَرنٕچ تہٕ مگر آز چھُو تۄہہِ وۄنۍ وٕچھان مسجد شریٖف یۄس أنٛدرِم یِم